تعالیٰ سٕنٛز رحمت چھِ نیکوکارن قریب آسان۔ گۄناہ گارن تہِ چھِ رحمت میلان، مگر رحمت عامہ، رحمت خاصہ نہٕ کینٛہہ۔ خاص رحمت چھُ اللہ تعالیٰ عطا کران پننٮ۪ن نیکوکار بندن۔ إن رحمة الله، اللہ تعالیٰ فرمان، بے شک چھُ میٲنۍ رحمت قریب من المحسنین، تِمن بندن یِم محسنین چھِ۔ محسنین معنی گٔے مخلصین۔ مخلصینُک معنی گوٚو آسان زبٲنۍ منٛز کہِ یِم تمام گۄناہو نِش بچے اور بیٚیہِ کرٮ۪کھ تِم کامہِ ییٚمیُک تِمن حُکم آو کرنہٕ۔ اوامر ٲسِکھ زندگی منٛز، نواہیو نِش بچووُکھ پنُن پان۔ تٔمِس ونو أسۍ، یِم ہسا گٔے محسنین۔ نہ چھِ تِمن گۄناہ اور نہ چھِ تِم نیکی تراوان۔ نیکی تہِ چھکھ زندگی منٛز، گۄناہو نِش چھُکھ اللہ تعالیٰ ہن اجتنابیت عطا کٔرمٕژ۔ اللہ تعالیٰ فرمان، یِمن ہسا چھِ میٲنۍ رحمت قریب۔ کٔژ صفات چھِ یِمن منٛز؟ گۄڈٕنیُک صفت، یِم چھِ نیکی تہِ بجا انان۔ دوٚیِم صفت، یِم چھِنہٕ گۄناہ تہِ کران کینٛہہ۔ یِمن چھِ میلان اللہ تعالیٰ سٕنٛز رحمت۔ گویا کہِ مفسرین چھِ فرماوان، زٕ مضامین چھِ یتھ آیتہِ منٛز اللہ تعالیٰ ہن بیان کٔرمٕتۍ۔ اکھ مضموٗن گوٚو کہِ میٲنۍ خاص بنٛدٕ چھِ آسان مےٚ کھوژن وٲلۍ، تِم چھِ مےٚ کھوٗژۍ کھوٗژۍ زندگی گُزاران۔ دوٚیِم چیٖز، تِمن چھِ میانہِ رحمتٕچ آش تہٕ اُمید تہِ آسان۔ تِمن چھُ خوف تہِ، تِمن چھِ میانہِ رحمتٕچ آش تہِ، تہٕ نِڈر تہِ چھِنہٕ کینٛہہ اور نا اُمید تہِ چھِنہٕ کینٛہہ۔ تِم چھِ پُر اُمید تہِ، پُر خوف تہِ چھِ تِم۔ تِمن چھُ اُمید تہِ کٲمِل، تِمن چھُ خوف تہِ کٲمِل۔ اس لیے کہِ ایمان چھُ یتھ چیٖزس ناو، الایمان بین الخوف والرجاء۔ فرمووُکھ، ایمان ہسا چھُ دۄن چیٖزن درمیان، اکھ خوفس تہٕ بیٚیہِ اُمید درمیان۔ ایمان وول گژھِ نہٕ بالکل بے خوف تہِ گژھُن کینٛہہ اور سُہ گژھِ نہٕ خۄداے سٕنٛز رحمت نِش نا اُمید تہِ گژھُن کینٛہہ۔ خٲلی آسہِ خوفٕے یوت، سُہ تہِ چھُنہٕ مطلوب کینٛہہ۔ خٲلی چھُ اُمیدٕے یوت، سُہ تہِ چھُس نہٕ مطلوب کینٛہہ۔ أمِس گژھِ خوف تہِ آسُن کٲمِل تہٕ اُمید تہِ۔ اکھ مثال دِمہٕ بہٕ۔ مصنف ابن ابی شیبہ ہس منٛز چھِ روایت، حضرت عمر فاروق سُنٛد اکھ قولِ مبارک کوٚر نقل حضرتو۔ فرمووُکھ کہِ اگر ہسا اللہ تعالیٰ پگاہ قیامتٕکۍ دۄہ اعلان کرِ کہِ سٲری بروکھ جہنمس، اکھ ترٛاوہون جنتس۔ سٲری ترٛاوہوکھ، تمام دُنیا ترٛاوہون جہنمس، اکوے انسان ترٛاوہون جنتس۔ فرمان عمر فاروق رضی اللہ تعالیٰ عنہ، مےٚ چھِ ییٖژاہ آش تہٕ اُمید پننِس پروردگارس سۭتۍ، مےٚ باسان سُہ جنتی ما آسہِ عمر فاروق رضی اللہ تعالیٰ عنہ۔ یعنی ییٖژاہ اُمید چھم۔ اور اگر یہِ اعلان گژھِ، سٲری ترٛاوہوکھ جنتس، اکھ ترٛاوہون دوزخس، مےٚ چھُ ڈر خبر سُہ ما آسہِ عمر فاروقٕے۔ معلوم سپدیو، خوف تہِ ٲس کٲمِل تہٕ یہِ ایمان، یہِ حظ یہِ اُمید تہِ ٲس، نہ اوس بالکل پُر اُمیدٕے ہوت اور نہ ٲس خوفٕے ہوت۔ دۄشوے چیٖز ٲسۍ زندگی منٛز۔ ییٚمِس انسانس یِم دۄشوے چیٖز زندگی منٛز آسان چھِ، تٔمۍ سٕنٛز زندگی چھِ اعتدالس منٛز گُزران۔ سُہ کرِ نہٕ بغاوت تہِ کینٛہہ اور سُہ گژھِ نہٕ زیادٕ بِچور بدگُمان تہِ اللہ تعالیٰ ہس متعلق کینٛہہ۔ اللہ تعالیٰ چھُ قرآنِ پاکس منٛز، موبایل کٔرِو تُہۍ بنٛدٕے حظ، اگر کٲنٛسہِ چھُ یَلہٕ کٔرِن بنٛد۔ قرآنِ پاکس منٛز چھُ اللہ تعالیٰ نیکوکارن ہٕنٛدۍ صفات کران بیان۔ تُہۍ اگر قرآنِ پاک پٔرِو، واریاہن جاین چھُ اللہ تعالیٰ فرماوان، میانٮ۪ن خاص بنٛدن کٕم صفات چھِ آسان، تِہنٛدۍ اطوار کِتھۍ چھِ آسان، تِہنٛدۍ اخلاق کِتھۍ چھِ آسان، تِہنٛز زندگی کِتھ چھِ آسان۔ یہِ چھُ قرآنِ پاک واریاہن جاین بیان کران۔ اللہ تعالیٰ فرمان، میانٮ۪ن خصوٗصی بنٛدن چھِ یِم یِم صفات آسان۔ مثلاً، عباد الرحمن الذين يمشون على الأرض هونا۔ اللہ تعالیٰ فرمان، عباد الرحمن، میٲنۍ بنٛدٕ، مگر کٕم خاص بنٛدٕ؟ متقی، پرہیزگار۔ فرمووُکھ، میٲنۍ خاص بنٛدٕ کِتھۍ چھِ آسان؟ يمشون على الأرض هونا۔ تِم چھِ زٔمیٖنَس پٮ۪ٹھ عاجزی سان پکان۔ تِمن چھُنہٕ غروٗر، تِمن چھُنہٕ تکبر، تِمن چھُنہٕ نشہٕ، تِمن چھَنہٕ پننہِ پانٕچ بڑٲیی آسان کینٛہہ۔ چھِنہ واریاہ دُنیا وٲلۍ، اَڑٮ۪ن چھُ دُنیاہَس پٮ۪ٹھ غروٗر، اَڑٮ۪ن چھُ مالَس پٮ۪ٹھ غروٗر، اَڑٮ۪ن چھُ طاقتَس پٮ۪ٹھ غروٗر، اَڑٮ۪ن چھُ پننِس حُسنَس پٮ۪ٹھ غروٗر، اَڑٮ۪ن جوانَن چھُ جوٲنی پٮ۪ٹھ غروٗر، تہٕ بہرحال خواتیٖنَن چھُ آسان حُسنَس پٮ۪ٹھ غروٗر، تہٕ اہلِ علمَن چھُ آسان علمَس پٮ۪ٹھ واریاہَن، اللہ تعالیٰ کٔرِن رحم، علمَس پٮ۪ٹھ غروٗر۔ تہٕ کانٛہہ چھُ بولَن وول آسان، تٔمِس چھُ پننِس بولنَس پٮ۪ٹھ غروٗر آسان۔ یہِ شیطان چھُ واریاہو رٔنٛگۍ اِنسانَس ژھٕنان مُصیٖبتَس مُبتلا کٔرِتھ۔ اللہ تعالیٰ فرمان، میٲنۍ خاص بنٛدٕ چھِ یَتھ دُنیاہَس منٛز پَکان، مگر کِتھ پٲٹھۍ؟ يمشون على الأرض هونا، عاجزی سان، تواضع سان، انکسٲری سان۔ تِمن چھُنہٕ گمنڈ آسان کینٛہہ، کُنی چیٖزُک نہٕ گمنڈ۔ عملہِ والٮ۪ن چھُنہٕ عملہِ ہُنٛد گمنڈ آسان اور دولت والٮ۪ن چھُنہٕ دولتُک گمنڈ آسان کینٛہہ۔ خۄدا سُنٛد یُس خاص بندٕ آسہِ، تٔمِس چھُنہٕ کُنی چیٖزُک غروٗر آسان۔ صحابہٕ صٲبن ہٕنٛز زندگی کُن ترٛاوو نظر، تتہِ چھُنہٕ غروٗر یِوان لبنہٕ، بلکہِ صحابہ کرام کہِ پانہٕ خۄد حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، کُنہِ قٕسمُک گُمنڈ وٕچھِو نہٕ نبی سٕنٛز زندگی منٛز۔ حالانکہ بڑٲیی کیٛاہ اوس، مقام کیٛاہ اوس، فرمووُکھ پانہٕ رسول پاک علیہ الصلوۃ والسلامو، "انا سید ولد آدم"، بہٕ چھُس تمام بنی آدمُک سردار۔ یہِ نہٕ کینٛہہ کہِ دُنیہُک مالدار، دُنیہُک طاقتور، یعنی موجودہ دُنیہُک چھُنہٕ آز وَنان، یہِ چھُ فلٲنۍ، یہِ چھُ یوٗتاہ بوٚڑ مالدار، یہِ چھُ یوٗتاہ پہلوان، ییٚمہِ دُنیہُک حسین و جمیل لڑکی، مِس ورلڈ، یہِ گٔے اَمہِ موجودہ دُنیہٕچ۔ حضرت رسول پاک علیہ الصلوۃ والسلامس چھُ اللہ تعالیٰ ہن ہر اعتبار کمال عطا کوٚرمُت۔ مےٚ چھُنہٕ یہِ بہرحال بیان عرض کرُن کینٛہہ۔ طاقتہٕ اعتبار تہِ کمال، حسنہٕ اعتبار تہِ کمال، ہر علمہٕ اعتبار تہِ کمال، تمام دُنیاہس منٛز ینہٕ پٮ۪ٹھ حضرت آدم علیہ الصلوۃ والسلام آو، قیامت کِس صُبحس تام تیُتھ کمال وول نہٕ یتھ دُنیاہس منٛز کٕہٕنۍ۔ نہ طاقتہٕ اعتبار، نہ علمہٕ اعتبار، نہ حسنہٕ اعتبار، نہ اخلاقہٕ اعتبار، کُنہِ اعتبار یی نہٕ کانٛہہ تیُتھ کمال وول۔ ہر اعتبار ٲسۍ کٲمل تہٕ مکمل حضرت رسول پاک علیہ الصلوۃ۔ تہٕ گامُک کانٛہہ مالدار چھُ آسان، أمِس چھُ آسان گمنڈ، چھُنہٕ حظ؟ حالانکہ یہِ چھُنہٕ دُنیہُک مالدار کینٛہہ۔ دُنیہکِس مالدار سُنٛد حال کیٛاہ چھُ آسان؟ تہٕ دُنیہکِس حسیٖن سُنٛد حال کیٛاہ چھُ آسان؟ اللہ تعالیٰ کٔرِن رحم۔ ہر اعتبار کمال، اور بیٚیہِ کمو کمال والیو منٛز؟ تمام دُنیہکہِ یِم کمال وٲلۍ ٲسۍ، تِہنٛدِ کھۄتہٕ ساروی کھۄتہٕ بوٚڑ کمال وول چھُ پانہٕ رسول پاک علیہ الصلوۃ۔ مگر کیٛاہ فرمووُکھ؟ "انا سید ولد آدم"، میانیو اُمتیو، بہٕ چھُس تمام بنی آدمُک سردار۔ اللہ تعالیٰ ہن کٔر مےٚ سردٲریت عطا ہر اعتبار، البتہ ولا فخرا، مےٚ چھُنہٕ کانٛہہ فخر تہٕ کانٛہہ گُمنڈ اتھ پٮ۪ٹھ کینٛہہ۔ یہِ فخر کوٚر مےٚ اللہ تعالیٰ ہن عطا، یہِ بڑٲیی، یہِ کمال کوٚر مےٚ اللہ تعالیٰ ہن عطا۔ اور حدیث پاکس منٛز چھُ، "ان الجنۃ حرمت علی الانبیاء"، اللہ تعالیٰ ہن چھُ تمام انبیاء کرامن پٮ۪ٹھ جنت حرام کوٚرمُت۔ کوٚت تامتھ؟ فرمووُکھ، "حتی ادخلھا"، یوٚتام نہٕ تُہنٛدِس مُقدس نبی سٕنٛدِ قدمانِ مُبارک جنتس منٛز اژن، توٚتام ہیٚکہِ نہٕ کانٛہہ نبی جنتس منٛز أژِتھ۔ یہِ کۭژاہ بٔڑ بڑٲیی چھِ۔ مگر کانٛہہ فخر اوسا، کانٛہہ بڑٲیی ٲسا، کانٛہہ گمنڈ اوسا؟ کہِ بالکل نہٕ کِہیٖنۍ۔ گُل مِل کر ٲسۍ صحابہٕ صٲبن سۭتۍ روزان۔ رِوایتن منٛز چھُ کہِ نبی علیہ الصلوۃ والسلام ٲسۍ صحابہٕ صٲبن منٛز گُل مِل کر روزان۔ تِم اعرابی ٲسۍ یِوان، اعرابی معنی دیہاتی۔ تِم ٲسۍ تَتہِ کرٛٮ۪کہٕ دِوان، "ایُّکُم محمد، ایُّکُم محمد"، ہو، تۄہہِ منٛز کُس چھُ محمد صلی اللہ علیہ وسلم؟ بہرحال، پتہٕ ٲسۍ صحابہٕ صٲب تِمن دلالت کران، کتہِ چھُ حضرت نبی علیہ الصلوۃ والسلام۔ پتہٕ کوٚر صحابہٕ صٲبو عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ اعرابی یِوان، پتہٕ چھِ یِم کرٛٮ۪کہٕ دِوان اَتہِ۔ اَسہِ نہ حظ چھُ پسنٛد کہِ اگر تُہۍ اجازت دیٖہِو، أسۍ کرہاو تھوڑا اکھ چبوتر اکھ لگاوہاو، یعنی اکھ تخت اکھ بِچھاوو تُہنٛدِ خٲطرٕ۔ تُہۍ ٲسِو تشریف فرما روزان تتھ پٮ۪ٹھ، تاکہِ ہُمِس پیٚیہِ ہا نہٕ پرٛژھُن، تِمن یِیہِ ہا دوٗرِ اَتھِ کہِ حضرت نبی علیہ الصلوۃ والسلام کٕم چھِ۔ بڑٲیی کیٛاہ ٲس اور صحابہٕ صٲبن سۭتۍ؟ ابن ماجہس منٛز چھِ روایت، اَکہِ وِزِ اوس سفر درکار حضرت نبی علیہ الصلوۃ والسلامس، کینٛہہ جانثار صحابہٕ صٲب تہِ ٲسۍ سۭتۍ۔ تِمو کوٚر وَتہِ مشورٕ، دوٚپُکھ، "ہاوُج مارہون، سۄ بُنہون تہٕ سۄ کرو تناوُل۔" یُتھُے صحابہٕ صٲبو مشورٕ کوٚر، پتہٕ آیہِ کامہِ تقسیٖم کرنہٕ۔ أکۍ صحابہٕ صٲبن دوٚپُکھ، "بہٕ کرن ذبح"، بیٚیہِ دوٚپ، "بہٕ والس بستہِ"، بیٚیہِ دوٚپ، "بہٕ انہٕ آب"، بیٚیہِ دوٚپ، "بہٕ انہٕ زیُن"، بیٚیہِ دوٚپ، "بہٕ کرٕ فلٲنی کٲم۔" یُتھُے تِمو کامہِ تقسیٖم کٔر، نبی علیہ الصلوۃ والسلام چھِ یہِ بوزان یِم کتھ صحابہٕ صٲبن ہٕنٛز۔ فرمووُکھ، "أسۍ کرو کٲم، أسۍ اَنو لٔکٕر، أسۍ اَنو۔" کٔمۍ فرمووُکھ؟ صحابہٕ صٲب فرموو، "ذبح کرہون ژھاوٕج، فلٲنی والٮ۪س بستہِ، فلٲنی کرِ یہِ کٲم، فلٲنی رنٮ۪س، فلٲنی کرٮ۪س پیٖس۔" حضرتو فرمووُکھ، "تُہُنٛد نبی کرِ کٲم، سُہ انہِ لٔکٕر چُن چُن کرِ جنگلہٕ منٛز۔" صحابہٕ صٲبو کوٚر عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، سون مول موج گژھن فدا تۄہہِ پٮ۪ٹھ، أسۍ حظ کرو پانہٕ یہِ کٲم، تُہۍ تھٲیِو تشریف حضرت۔" فرمووُکھ صحابہٕ صٲبو، "مےٚ چھُنہٕ پسنٛد کینٛہہ کہِ مےٚ آسہِ کانٛہہ امتیٲزی شان تۄہہِ منٛز۔" فرمووُکھ، "أسۍ چھِ بِہِتھ، أسۍ کرو کٲم، أسۍ اَنو لٔکٕر۔ یِتھ پٲٹھۍ تُہۍ باقٕے کامہِ کٔرِو، تُہُنٛد نبی تہِ اَنہِ لٔکٕر چُن چُن کر۔" یِم صفات چھِنہٕ حقیٖقتاً، بہٕ چھُس اَمہِ موٗجوٗب یِم بیان کران، یہِ چھُنہٕ اَمہِ موٗجوٗب یِوان بیان کرنہٕ کینٛہہ کہِ بوزَن وٲلۍ تہِ تُلن کنن ہُنٛد مَزٕ اور أسۍ تہِ تُلو، کرو اکھ بہرحال سُہ پنُن وقت ضایع۔ نہ، انسان گژھِ یِم صفات پننہِ زندگی منٛز۔ نبی علیہ الصلوۃ والسلام آیہِ یتھ دُنیاہس منٛز، مگر کیٛاہ مقصد اوس؟ "لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔" أسۍ چھِ گمنڈس منٛز مبتلا گٔمٕتۍ۔ صحابہٕ صٲب گٔے امی عائشہ سٕنٛدِ رضی اللہ تعالیٰ عنہس نِش، عرض کوٚرس، "اے امی عائشہ، اَسہِ چھِ نبی سٕنٛز نیٚبرِم زندگی معلوٗم، تِم حضرت نماز کِتھ پٲٹھۍ پران، تِم لُکن سۭتۍ کِتھ پٲٹھۍ پیش یِوان، تِم تجارت کِتھ پٲٹھۍ کران، سورُے چھُ اَسہِ نیٚبرِم معلوٗم، مگر أنٛدرِم زندگی چھَنہٕ اَسہِ معلوٗم کینٛہہ۔ أنٛدرٕ کنہِ کِتھ پٲٹھۍ چھُ نبی علیہ الصلوۃ والسلام زندگی گُزاران؟ اے سانہِ والدہ امی عائشہ، ژٕ فرماو تہٕ سون محبوب کیٛاہ چھُ أنٛدرٕ کنہِ کران؟" فرموس، "یِتھ پٲٹھۍ اکھ عام انسان چھُ آسان، یِتھے پٲٹھۍ چھُ تُہُنٛد نبی أنٛدرٕ کنہِ آسان۔" پتہٕ کٔرٕکھ تفصیٖل بیان، فرمووُکھ اگر کُنہِ ساتہٕ ڈُوَن پھٔش پیٚیہِ حجرے مبارکس دیُن، پانہٕ چھِ وۄتھان رسول پاک علیہ الصلوۃ والسلام، تِم چھِ ڈُوَن پھٔش حجرے پاکس دِوان۔ اور اگر کُنہِ ساتہٕ جوٗتی آسہِ سُوٕنۍ تِمن، تِم چھِ پانہٕ ٹیپ دِوان پننِس نعلے مبارکس اور پنُن جُبہ چھِ پانہٕ سُوان، پیوند چھِ لاگان پننٮ۪ن پلون حضرت رسول پاک علیہ الصلوۃ والسلام۔ اور بسا اوقات اگر دانس سۄنٛدراوُن پیٚیہِ، پانہٕ چھُ سۄنٛدراوان رسول پاک علیہ الصلوۃ والسلام، ژھاوجن چھُ دۄد ہٮ۪وان اور ییٚمہِ ساتہٕ اذان گژھِ، نماز کُن گژھن متوجہ۔ اسہِ منٛز چھا یِم صفات حض؟ سمجھ آو تۄہہِ حض؟ یِم صفات نِش چھِ أسۍ خٲلی۔ اور اُمتی کٔمۍ سٕنٛدۍ چھِ؟ حضرت رسول اکرم۔ اور دعویٰ کمیُک چھُ؟ أسۍ چھِ نبی سٕنٛدۍ اُمتی۔ دعویٰ ہس منٛز چھُنہٕ حقیٖقت أسۍ کٲمِل کِہیٖنۍ تہِ، کِنہٕ چھِ؟ ییٚلہِ دعویٰ گٔیاو تیٚلی کٲمِل، ییٚلہِ اتباع آسہِ ہا کٲمِل اَسہِ۔ أسۍ چھِنہٕ کُنی اعتبار اتباع کران نبی علیہ الصلوۃ والسلامس کینٛہہ، نہ لباس اعتبار، نہ تِہنٛدِ اخلاق اعتبار، کُنی اعتبار چھِنہٕ۔ تہٕ بہرحال مےٚ چھُنہٕ یہِ موضوع عرض کرُن کہِ تُہۍ وٕچھِو کیٛاہ عاجزی ٲس رسول پاک علیہ الصلوۃ والسلامن، عجیب و غریب عاجزی ٲس۔ قرآن پاک چھُ حضرتن متعلق فرماوان، "ان لک فی النہار سبحا طویلا"، یا رسول اللہ صلی اللہ علیہ وسلم، دۄہس چھُو تۄہہِ واریاہ زیادٕ مشغول آسان۔ اور سۄ تعبیر کٔر قرآن پاکن اختیار، أسۍ ہٮ۪کو نہٕ انداز تہِ کٔرِتھ کینٛہہ کہِ کۭتیاہ مشغول آسن رسول پاک علیہ الصلوۃ والسلام۔ "ان لک فی النہار سبحا طویلا"، میانہِ محبوب، دۄہس چھُو آسان تۄہہِ واریاہ زیادٕ ژھانٛٹھ وایان۔ حالانکہ أسۍ ترٛاوو مدینہ طیبہس کُن نظر، مکہ شریفس کُن نظر، نہ چھُ دٔریاو، نہ چھُ کانٛہہ سمندر۔ ژھانٛٹھے وایان تہٕ وایان کتہِ؟ خبر تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان؟ امیُک معنی کیٛاہ گوٚو؟ ییٚلہِ انسان بے انتہا مشغول آسہِ، تیٚلہِ چھُ تعبیر یِوان کرنہٕ، ہے، یہِ چھُ ژھانٛٹھ وایان زن، یعنی أمِس چھُنہٕ بِچٲرِس بالکل وقتٕے کِہیٖنۍ، یہِ چھُ واریاہ زیادٕ مشغول۔ امیُک معنی گوٚو، اے میانہِ نبی، ژٕ چھُکھ دۄہس واریاہ زیادٕ مشغول۔ ییٚمِس پانہٕ پروردگار فرمایہِ مشغول، تِم کۭتیاہ مشغول آسن، کۭتیاہ مشغول آسن۔ ابن ماجہس منٛز چھِ روایت، مدینہ طیبہس منٛز ٲس اکھ خاتوٗن، تٔمِس اوس نہٕ دٮ۪ماغ برابر کینٛہہ، یعنی پاگل ٲس سۄ۔ صاحب صٲب فرماوان، بسا اوقات سۄ ٲس سۄ دستِ مبارکس ژھپھ کران رسول پاک علیہ الصلوۃ والسلامس، "حضرت، مےٚ چھِ فلٲنی جایہِ کٲم، مےٚ یِیِو سۭتۍ تُہۍ۔" حضرت نبی علیہ الصلوۃ والسلام پتہٕ پتہٕ پکان أمِس مجنوٗن خاتوٗن، تتٮ۪ن ٲس دپان، "نہ، ییٚتھٮ۪ن نہٕ کینٛہہ، فلٲنی جایہِ چھِ مےٚ کٲم۔" توٚت ٲسِس گژھان سۭتۍ رسول پاک علیہ الصلوۃ والسلام۔ صاحب صٲب فرماوان، بسا اوقات ٲس سارنٕے مدیٖنہٕ چٮ۪ن گلیَن منٛز انان نبیَس پھِرنٲیِتھ، نبی ٲسۍ نہٕ واد تہِ کران کِہیٖنۍ۔ خبر تۄہہِ چھا کانٛہہ کتھا سمجھ یِوان میٲنۍ؟ سٲنۍ زندگی حض، سٲنۍ زندگی، اَسہِ چھُ غمو سۭتۍ بٔرِتھ، أسۍ چھِنہٕ کتھ کرنہٕ خٲطرٕ بیٚیِس سۭتۍ تیار۔ گرٕ واجِنۍ اگر اَسہِ سیوٚد کتھ کرِ نا، أسۍ چھِ تٔمِس روب یورٕ کران۔ وجہ کیٛاہ؟ میون ڈنکا گژھِ بچُن، أمِس گژھِ ہٲبت میون روزُن۔ اولادن سۭتۍ نہٕ سیوٚد کلام، محلہٕ والٮ۪ن سۭتۍ نہٕ سیوٚد کلام۔ کانٛہہ چھُ بِچور افسر صٲب، تٔمِس چھُ آسان تھٲمٕتۍ تِم حکام ہُمن ژونمُت کہِ یِم گژھن یس سر تہٕ جی سر کرٕنۍ۔ حالانکہ نبی علیہ الصلوۃ والسلام کانٛہہ فخر، کانٛہہ بڑٲیی نہٕ کینٛہہ، بالکل کُنہِ اعتبار نہٕ بڑٲیی۔ اللہ تعالیٰ ہن کوٚر فریاد، اے میانہِ محبوب، تۄہہِ چھِو اَسہِ واریاہ القاب دِتمٕتۍ۔ کۭتیاہ القاب ٲسۍ؟ محدثین فرماوان، کم سے کم چھِ حضرت نبی علیہ الصلوۃ والسلامن 500 اسمِ مبارک۔ کٔژ ہتھ؟ نامِ مبارک حض، واریاہ نامِ مبارک چھِ۔ اور اکھ محدث، تٔمۍ لیٚچھ کِتابٕے نبی علیہ الصلوۃ والسلام اسمِ مبارکن پٮ۪ٹھ۔ فرموکھ 824 نامِ مبارک چھِ۔ کۭتیاہ؟ 800 تہٕ واریاہ۔ قرآنِ پاکن کٔرۍ بعض بیان، بعض چھِ احادیثن منٛز، بعض چھِ جانورو دِتمٕتۍ، بعض القاب دِتۍ صحابہٕ صٲبو، بعض لقب چھِ پانہٕ اللہ تعالیٰ ہن دِتمٕتۍ۔ 824 نامِ مبارک چھِ کم از کم یِم جمع گژھان۔ اللہ تعالیٰ ہن فرموو، میانہِ محبوب، تۄہہِ چھُو واریاہ ناو اَسہِ عطا کٔرمٕتۍ، ساروی کھۄتہٕ پسندیدہ ناو کُس چھُ یِمو منٛز تۄہہِ؟ مصطفیٰ چھُوا، رسول اللہ چھُوا، محمد چھُوا، احمد چھُوا، کُس نامِ مبارک چھُو پسند؟ اے میانہِ پروردگار، ییٚمہِ ساتہٕ چھُنا یا عبدی ونان تُہۍ مےٚ، اے میانہِ بندٕ، سُہ ناو چھُ مےٚ تمام ناوو منٛز پسند۔ عبد معنی کیٛاہ گوٚو؟ غلام۔ سمجھ آو؟ ییٚمہِ ساتہٕ تُہۍ یہِ چھُو میانہِ پروردگار فرماوان، یہِ مےٚ چھُ ساری ناوو منٛز چھُ مےٚ پسند یہِ ناو۔ اور قرآنِ پاک چھُ زٕ بٔڑۍ بار مقام بیان کران رسول پاک علیہ الصلوۃ والسلامن ہٕنٛدۍ۔ اکھ گوٚو مقامِ معراج، سُہ چھُنا بوٚڑ بار معجزٕ نبی علیہ الصلوۃ والسلامن ہُنٛد، اور تَمہِ کھۄتہٕ بوٚڑ بار معجزٕ چھُ کلام اللہ، قرآن۔ ییٚمہِ ساتہٕ یِم زٕ بٔڑۍ لقب آیہِ بیان کرنہٕ نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ، مگر لفظہ عبد استعمال کرنہٕ، نزل الفرقان علی عبدہ، اللہ تعالیٰ ہن کوٚر پنُن قرآن نٲزِل پننِس بندس پٮ۪ٹھ۔ علی نبیہ آو نہٕ کینٛہہ، علی رسولہ آو نہٕ کینٛہہ، علی عبدہ۔ مےٚ کوٚر قرآن نٲزِل، مگر کٔمِس پٮ۪ٹھ؟ مگر یوٗتاہ بوٚڑ اعزاز۔ تہٕ لفظِ عبد کیٛازِ کوٚر اللہ تعالیٰ استعمال؟ اس لیے کہ ساروی کھۄتہٕ پسندیدہ لقب اوس یِہوٚے رسول پاک علیہ الصلوۃ والسلام۔ أسۍ چھِ اَتھ عبدیت سۭتۍ چِڑ گٔمٕژ وۄنۍ حض۔ حقیٖقت چھِ حض، اَسہِ چھُنہٕ اَسہِ سۭتۍ کھۄیا وۄیا۔ أسۍ چھِ یَژھان خۄداے بَنٕنۍ۔ حقیٖقتن حض، مےٚ گژھن فلٲنی تہِ جُکٕنۍ، مےٚ گژھِ فلٲنی گرٕ واجِنۍ تہِ جُکٕنۍ، مےٚ گژھن اولاد تہِ جُکٕنۍ، مےٚ گژھن محلہٕ وٲلۍ تہِ جُکٕنۍ، مےٚ گژھن مُقتدی تہِ جُکٕنۍ۔ یِم چھِ اَسہِ سارنٕے یہِ عجیٖب غریٖب کیفیت دِلس منٛز یہِ دٲخل۔ انسان آو نہٕ خدٲیت یتھ دُنیاہس منٛز کرنہٕ کینٛہہ۔ انسان آو یتھ دُنیاہس منٛز بندگی کرنہٕ، یوٗتاہ یہِ بندگی کرِ، تیوٗتاہ چھُ أمِس شوٗب۔ اگر یہِ امہِ آپے سے باہر نیرِ، امہِ بندگی نٮ۪بر نیرِ، یہِ گژھِ بالکل ذلیل تہٕ رسوا یتھ دُنیاہس منٛز۔ اللہ تعالیٰ فرمان، "التکبر ردائی"، یہِ تکبر، یہِ فخر، یہِ بڑٲیی، یہِ چھُ میٲنۍ ژادر، یہِ چھُ میٲنۍ عظمت، یہِ چھُ میٲنۍ خاص شان۔ "فمن نازعنی قصمتہ"، یُس اتھ میانہِ ژادرِ تھپھ ترایہِ، یعنی یُس بڑٲیی یژھِ، یُس تکبر یژھِ، فرمووُکھ، قسم چھُ مےٚ پننہِ عزتُک جلالُک، توٚتام ترٛاوہون نہٕ ییٚلہِ کینٛہہ، یوٚتام نہٕ پاش پاش نِمہون کٔرِتھ۔ سمجھ آو تۄہہِ؟ اس لیے گژھِ نہٕ انسان یہِ فخر وول آسُن، یوٗتاہ عاجزی تٔمِس منٛز آسہِ، اللہ تعالیٰ چھُ أمِس تیوٗت نوازان۔ حدیث پاکس منٛز چھُ، "اقسم علیہن ثلاث"، تُہُنٛد نبی چھُ ترٛٮ۪ن چیٖزن پٮ۪ٹھ قسم کھٮ۪وان۔ اگر نہٕ حضرت قسم تہِ کھیٚیہِ ہن، بیٚیہِ ہن نا اُمتین۔ فرمووُکھ، اے میانیو اُمتیو، یُس انسان تواضع کرِ اختیار، "من تواضع للہ"، یُس خداے سٕنٛدِ خٲطرٕ جُکیو، عاجز بنیو، نیست بنیو، اللہ تعالیٰ کرِ تٔمۍ سٕے انسانس بڑٲیی تہٕ بُلندی عطا۔ کیٛاہ کرٮ۪س؟ بڑٲیی تہِ۔ مےٚ چھُنہٕ یہِ بیان کرُن کینٛہہ، یوں ہی آیہِ مضامین۔ اکھ اہم کتھ کرٕ بہٕ بیان کہِ أسۍ کِتھ پٲٹھۍ ونو مولوی صٲب، میٲنِس دِلس منٛز چھا گمنڈ کِنہٕ کِہیٖنۍ نہٕ؟ یہِ چھُنہ بوٚڑ بار چیٖز۔ کانٛہہ پرمان گژھِ نہ آسُن، کانٛہہ تیُتھ چیٖزا گژھِ آسُن، ییٚمہِ سۭتۍ أسۍ تولو پنُن پان، مےٚ منٛز چھا ریا، مےٚ منٛز چھا گمنڈ، مےٚ منٛز چھا تکبر، مےٚ منٛز چھا یہِ خُمارٕے بڑٲیی ہُنٛد ژامُت کِنہٕ کِہیٖنۍ نہٕ۔ اللہ تعالیٰ دِیِن حضرت رسول پاک علیہ السلام جزائے خیر تمام اُمت کہِ طرفہٕ۔ تِمو کوٚر اکھ اصوٗل بیان، اتھ اصوٗل تحت پرزٕکھاو أسۍ پنٕنۍ زندگی۔ اگر مےٚ منٛز یِم چیٖز چھِ، تیٚلہِ چھُ مےٚ تہِ پنٕنۍ ذات ڈُبٲومٕژ گمنڈس منٛز۔ اور حدیث پاکس منٛز چھُ اللہ تعالیٰ أمِس ذلیل تہٕ رسوا نی کٔرِتھ۔ کٔمِس انسانس؟ یُس گمنڈی آسہِ، یُس متکبر آسہِ۔ حدیث پاکس منٛز چھُ سورن تہٕ خنزیرن ہٕنٛز وُقعت چھِ انسان سٕنٛدٮ۪ن نگاہن منٛز تھوڑا بہت آسان، البتہ متکبر سٕنٛز وُقعت چھِنہٕ ییٖژ تہِ اللہ تعالیٰ ہٕنٛدٮ۪ن نگاہن منٛز تھاوان کینٛہہ۔ امہِ کھۄتہٕ زیادٕ چھُ اللہ تعالیٰ ذلیل تہٕ رسوا بندن ہٕنٛدٮ۪ن نگاہن منٛز متکبرس کران۔ "فہو فی نفسہ کبیر وفی اعین الناس صغیر"۔ حدیث پاکس منٛز چھُ متکبر چھُ پننٮ۪ن نگاہن منٛز بوٚڑ آسان، پننِس پانس کیٛاہ سمجھان؟ میون علم، میٲنۍ ذات، میٲنۍ پارٹی، میون فلٲنی چیٖز، میون بنگلہٕ، میون تقریر اور میٲنۍ فلٲنی فلٲنی چیٖز۔ انسان متکبر چھُ پننِس پانس ہر اعتبار بوٚڑ سمجھان۔ کانٛہہ چھُ علم اعتبار سمجھان، کانٛہہ چھُ دولت اعتبار سمجھان، کانٛہہ چھُ حسن اعتبار سمجھان، کانٛہہ چھُ پہلوانی اعتبار سمجھان۔ یہِ سمجھِو تُہۍ پانے وۄنۍ سٲری چیٖز۔ کُنہِ تہِ اعتبار پنُن پان بوٚڑ سمجھُن اور "وفی اعین الناس صغیر"، پانس چھُ بوٚڑ سمجھان، لُکھ چھِ أمۍ سٕے حقیٖر تہٕ ذلیل تہٕ رسوا سمجھان۔ سمجھ آوا تۄہہِ حض؟ اتھ چھِ أکۍ عالمن زبردست مثال لیچھمٕژ۔ أکِس عربی کِتابہِ منٛز وٕچھاو مےٚ، تٔمۍ دوٚپ متکبر سٕنٛز مثال، بڑٲیی گمنڈی سٕنٛز مثال۔ فرمووُکھ یِژھٕے ہِش، اکھ انسان کھوٚت پہاڑس پٮ۪ٹھ۔ یُتھُے پہاڑس پٮ۪ٹھ کھوٚت سُہ، بۄن کُن ترٛووُن نگاہ، اَتہِ باسیٚیس مکان تہِ حقیٖر، لُکھ تہِ حقیٖر، پہلوان تہِ حقیٖر، بہادُر تہِ، علمہٕ وٲلۍ تہِ حقیٖر، أمِس باسے سارے مَچھِ ہِش۔ اَتہِ چھُنہ یُتھُے پہاڑس پٮ۪ٹھ انسان کھسان چھُ، اَتہِ کیٛاہ باسان بۄن کُنَتھ؟ نہ چھِ أمِس پہاڑ باسان کینٛہہ، نہ چھِ أمِس بِلڈِنٛگ باسان کینٛہہ، نہ چھِ أمِس۔ ییٚلہِ یہِ پانَس کُن نظر ترٛاوان، یہِ کیٛاہ وٕچھان؟ پَنُن پان چھُ یہِ بوٚڑ سَمجھان تمامو کھۄتہٕ، اس لیے کہِ أمِس چھُ پَنٕنۍ ذات یِوان بٔڑ باسنہٕ اور باقٕے سٲری تمام دُنیا چھُ أمِس حقیٖر باسان۔ وۄنۍ بوٗزِو غور سان، یی چھا باسان کِنہٕ کِہیٖنۍ نہٕ؟ أسۍ آسو بار بار پہاڑن پٮ۪ٹھ کھٔتمٕتۍ۔ ییٚلہِ ہُم بٔنِم نظر ترٛاوان کٔمِس کُنَتھ؟ أمِس باسے سٲری حقیٖر تہٕ ذلیٖل۔ ییٚلہِ یِمو ساروٕے أمِس کُن نظر ترٛٲو، یِمن چھُ باسان یہِ اکھ صٲب تہِ بوٚڑ، یہِ اکھ صٲب تہِ بوٚڑ، فلٲنی صٲب تہِ بوٚڑ، فستٲنی صٲب تہِ بوٚڑ۔ البتہ اَسہِ منٛز چھُ ساروی کھۄتہٕ حقیٖر تہٕ ذلیٖل فلٲنی نفر حض۔ سمجھ آو تۄہہِ حض؟ متکبر پننِس پانس بوٚڑ سمجھان۔ حدیثس منٛز، "فی اعین الناس کبیر"، پانس چھُ بوٚڑ سمجھان اور لُکن کیٛاہ سمجھان؟ لۄکُٹ سُہ۔ البتہ یہِ چھُنہٕ معاملہٕ آسان کینٛہہ۔ لُکھ چھِ أمِس سٲرسٕے، سٲری حقیٖر سمجھان اور باقین چھِ تِم عظیٖم سمجھان حض۔ یہِ چھُ اللہ تعالیٰ أمِس سزا دِوان۔ وۄنۍ چھُ سمجھُن کہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ سمجھِتھ، میٲنِس ذاتس منٛز چھا تکبر کِنہٕ کِہیٖنۍ نہٕ؟ مےٚ منٛز چھا یہِ گمنڈ کِنہٕ؟ نبی علیہ الصلوۃ والسلامو کٔرۍ زٕ علامت بیان۔ اگر یِم زٕ علامت کٲنٛسہِ منٛز چھِ، امیُک معنی گوٚو، یہِ چھُ بالکل عینِ متکبر، عینِ اتھ بدبختی منٛز مبتلا۔ کیٛاہ علامت فرمووُکھ؟ بطر الحق، حقس دکہٕ دیُن۔ کیٛاہ دیُن؟ چھُنہ، وٕچھ حض، بہٕ وَنہٕ عام مثال تۄہہِ۔ جوانس چھُ کُنہِ ساتہٕ کانٛہہ سمجھاوان، دَپان چھُس، "بیٹا، یہِ مو کر تہٕ، شراب مہٕ چےٚ، چرس مہٕ چےٚ، مہ آس ییٚتہِ بیٹس ویٹس، فی الحال پَر ژٕ لگس۔" أمِس آو سمجھ کہِ یہِ چھُ صحیح کتھ مےٚ أمۍ بُزرگن ؤنۍ مےٚ صحیح کتھ، والد صٲبن ؤنۍ مےٚ صحیح کتھ، أمۍ یارن ؤنۍ مےٚ صحیح کتھ۔ یا کٲنٛسہِ دپو، یہِ چھے غلط لایِن لگے ژےٚ، اتھ لاینہِ پٮ۪ٹھ مہ پکھ، اتہِ گژھی زندگی تباہ تہٕ برباد۔ یا دیٖن اعتبار آو کٲنٛسہِ حق سمجھ، سمجھ آوُس، مگر کیٛاہ کوٚرنس؟ دوٚپُن، ژھۄپہٕ کٔرِو، دم کٔرِتھ روٗزِو، پَیی، یعنی حقس دیُتُن۔ یہِ گٔے اکھ علامت تکبرٕچ۔ سمجھ آوا؟ حق سمجھِتھ کیٛاہ کوٚرُن؟ أمِس آو سمجھ، واقعی چھِ مےٚ منٛز یہِ غلطی، واقعی چھِ مےٚ منٛز یہِ بُرٲیی، واقعی چھُ مےٚ اوس نہٕ یہِ شراب چیوٚن کینٛہہ، مےٚ اوس نہٕ أمِس لڑکس سۭتۍ تعلق قٲیِم کرُن کینٛہہ، مےٚ اوس نہٕ وقت ضایع کرُن کینٛہہ، مےٚ اوس نہٕ فلٲنی گیم گِنٛدٕنۍ کینٛہہ، مےٚ اوس نہٕ یہِ ڈرٛیٖم الیون تہٕ فلٲنی، أمۍ بُزرگن ونیٛاو مےٚ، مےٚ اوس نہٕ فلٲنی کٲم کرٕنۍ کینٛہہ، دیٖنی اعتبار یا فلٲنی کٲم ٲس نہٕ مےٚ کرٕنۍ کینٛہہ، مےٚ آو حق سمجھ، مگر دکہٕ دیُتنس۔ امیُک معنی گوٚو، یہِ چھُ متکبر انسان۔ کیٛاہ چھُ؟ گۄڈٕنیُک گوٚو تکبرٕچ علامت حقس دکہٕ دیُن۔ دوٚیِم چیٖز، وغمط الناس، لُکھ حقیٖر تہٕ ذلیٖل سمجھٕنۍ۔ کٲنٛسہِ ہٕنٛز حقارت آیس، ہے، فلٲنی صٲب کُس چھُ، فستٲنی صٲب کُس چھُ، تٔمِس کیٛاہ پتہ چھِ، ہُمِس کیٛاہ پتہ چھِ؟ پتہ چھُ مےٚ، مال گوٚو میون، حُسن گوٚو میون، بڑٲیی گٔے میٲنۍ، پہلوٲنی گٔے۔ اگر یِم زٕ علامت چھِ، یہِ چھُ عینِ متکبر۔ سزا کیٛاہ چھُس؟ اکھ گوٚو ہُہ سزا، اللہ تعالیٰ نِیَس تمام دُنیا والٮ۪ن برونٛہہ کنہِ رُسوا تہٕ ذلیٖل کٔرِتھ۔ قرآنِ پاک بوٗزِو، سأصرف عن آیاتی الذین یتکبرون فی الارض بغیر الحق۔ اللہ تعالیٰ فرمان، متکبر نِمون أسۍ دیٖن نِش محروٗم کٔرِتھ۔ تٔمِس دیٖن نصیٖب گژھِ نہٕ۔ سأصرف، عنقریب پھِرو أسۍ پنُن دیٖن تٔمِس نِش، دوٗر تھاوو پنُن دیٖن تٔمِس نِش۔ کٔمِس اِنسانس نِش؟ الذین یتکبرون فی الارض بغیر الحق، یُس زٔمیٖنس منٛز بغیر حق تکبر کرِ، بغیر حق پنُن پان بوٚڑ سمجھِ۔ کٲنٛسہِ چھُنہٕ حق بوٚڑ سمجھنس، کِنہٕ چھُ؟ سٲنۍ تمام اکابر ٲسۍ عاجزی سان تہٕ نیستی سان زندگی گُزاران۔ حضرت قاسم صٲب نانوتوی علیہ رحمہ، بانی دارالعلوم دیوبند، اور یِمو یوٗتاہ بوٚڑ علم حٲصِل اوس کوٚرمُت، شاید أسۍ ہٮ۪کو نہٕ انداز تہِ کٔرِتھ کینٛہہ۔ یِم بٔڑۍ بٔڑۍ کبار علماء دُنیاہَس منٛز ٲسۍ، تِم ٲسۍ فرمان، یہِ ہسا گوٚو حجت اللہ فی الارض، یہِ گوٚو یَتھ زٔمیٖنَس منٛز خۄداے سٕنٛز اکھ دٔلیٖل اکھ یَتھ دُنیاہَس منٛز۔ تیوٗتاہ بوٚڑ عالمِ دیٖن، تِہنٛز کِتاب پٔرِو تُہۍ، تقریر دل پذیٖر چھِ، اور بیٚیہِ تہِ چھِ واریاہ چیٖز، واریاہ کِتاب لیٚچھ حضرتو، ساس ساس جلدٕ کرِ نہٕ أکِس معموٗلی معموٗلی کِتابہِ تہِ مُقابلہٕ کینٛہہ۔ یوٗتاہ بوٚڑ فلسفی تہٕ منطقی اِنسان، اور علمِ حدیث کیٛاہ اوس، علمِ قرآن کیٛاہ اوس، اِنسان نہٕ انداز تہِ کٔرِتھ کینٛہہ۔ کیٛاہ ٲسۍ حضرت فرماوان؟ فرمووُکھ، دو حرف کے جاننے نے، پننٮ۪ن علومن کیٛاہ وَنان حضرت؟ دو حرف کے جاننے نے مولوی قاسم کو بدنام کر دیا۔ یوٗتاہ بوٚڑ عالمِ دیٖن، محدث وقت، مفسر وقت، وۄنۍ زٕ حرف زٲنۍ قاسمن، اور قاسم نیوٗ بدنام یِمو دۄیو حرفو کٔرِتھ۔ اگر قاسم یہِ زٕ حرف زانہِ ہے نہٕ کینٛہہ، مِٹایہِ ہے تیوٗتاہ پننِس پانس کہِ کانٛہہ اِنسان بوزِ ہے تہِ نہٕ دُنیاہس منٛز، کٲنٛسہِ ماجہِ چھُ قاسم نامی بیٹا جوٚنمُت دُنیاہس منٛز۔ اوے چھُ اللہ تعالیٰ تِمن چمکٲمٕتۍ حض۔ حضرت تھانوی علیہ رحمہ فرمووُکھ، اشرف علی چھُ پننِس پانس تمام دُنیا کیو مُسلمانو کھۄتہٕ پنُن پان حقیٖر تہٕ ذلیٖل سمجھان۔ یہِ چھُنہٕ لۄکُٹ نفر کانٛہہ، مجدد چھُ، مفسر قرآن تہِ، محدث تہِ، فقیہ زمانہ تہِ۔ اور تصوفس منٛز کیٛاہ مثال چھِ حضرتس میلان؟ یوٗتاہ بوٚڑ عالم، عابد، خۄداے سُنٛد ٹوٹھ تہٕ پرہیزگار بندٕ، کیٛاہ سمجھان پننِس پانس؟ فرمووُکھ، اشرف علی چھُ پننِس پانس تمام مُسلمانو کھۄتہٕ حقیٖر سمجھان۔ اور فی المآل، فی المآل مانو انجام اعتبار، چھُ اشرف علی غٲر مُسلمو کھۄتہٕ تہِ پننِس پانس بدتر سمجھان۔ اَسہِ چھا کٲنٛسہِ یِم چیٖز حٲصِل حض؟ اشرف علی چھُ فی المآل، مآل معنی انجام اعتبار، کیٛاہ معلوٗم اللہ تعالیٰ مےٚ نی میون ایٖمان چھیٖنِتھ اور ہُمِس غٲر مُسلمس ما کرِ اسلام نصیٖب، تیٚلہِ اوس انجام اعتبار یِہوٚے میانہِ کھۄتہٕ بہتر، بہٕ اوسُس نہٕ بہتر کینٛہہ۔ یعنی فی وقت چھُ وٕنکیٚس مُسلمانٕے غٲر سٕنٛدِ کھۄتہٕ، مگر انجام چھُنہٕ معلوٗم کٲنٛسہِ حض۔ مُسلمانس ایٖمان باقٕے روزیا، یہِ ایٖمان ہٮ۪تھ گژھِ یا نہ گژھِ، یہِ چھُنہٕ کٲنٛسہِ معلوٗم۔ اور ہُہ کٲفِر کُفر ہٮ۪تھ گژھِ کِنہٕ اسلام ہٮ۪تھ گژھِ، یہِ چھُنہٕ کٲنٛسہِ معلوٗم۔ یِتھۍ ٲسۍ سٲنۍ اکابر ڈر ڈر کر زندگی گُزاران۔ اور بیٚیہِ ٲسۍ فرماوان، یِمن مےٚ سۭتۍ محبت چھُ، حضرت تھانوی، یِمن مےٚ سۭتۍ محبت چھُ، فرمووُکھ، تِم میٲنۍ محبیٖن تُلن سبق ییٚمہِ لفظہٕ منٛز۔ فرمووُکھ، اشرف علی چھُ دِلس دِلس منٛز کھوژان، مےٚ چھُنہٕ معلوٗم اشرف علی سُنٛد کیٛاہ حال آسہِ قیامتٕکۍ دۄہ۔ خبر سمجھ چھا تۄہہِ میٲنۍ کتھ یِوان حض؟ یعنی سٲنۍ اکابر ٲسۍ نہٕ گمنڈی ومنڈی، تتہِ اوس نہٕ گمنڈ نامُک کانٛہہ چیٖزٕے اوس نہٕ، فخر نامُک کانٛہہ چیٖزٕے اوس نہٕ تِہنٛدِ زندگی منٛز، بالکل اوس نہٕ کانٛہہ چیٖز تِہنٛدِ زندگی منٛز کینٛہہ۔ عاجزی، تواضع، انکسٲری۔ علامہ سید سلیمان ندوی علیہ رحمہ، تِم گٔے حضرت تھانویَس مُلاقاتَس۔ علامہ سید سلیمان ندوی چھُ تیوٗتاہ بوٚڑ عالمِ دیٖن، ییٚمِس اہلِ عرب تہِ ٲسۍ کھوژان تِہنٛدِس علمَس۔ یُس مِڈل ایٖسٹ اوس، تَتھ منٛز ٲسۍ تِہُنٛد علمُک ڈنکا وٕچھومُت تمام عرب و عجمَس منٛز۔ عربی ٲسۍ تٔمِس برونٛٹھ کَنہِ کھوژان، تیُتھ فصیح عربی اوس حضرت علامہ سید سلیمان بولان۔ سیرت النبی لیٚچھ تِمو، تۄہہِ آسہِ پٔرمٕژ واریاہ حضراتو، تِژھ محققانہ کتاب شاید تِژھ چھَنہٕ تحقیقی اعتبار سیرت کٲنٛسہِ پیش کٔرمٕژ دُنیاہَس منٛز، تیٖژاہ محققانہ پیش کٔرٕکھ سۄ سیرت پاک۔ مگر وٕچھان ٲسۍ سیرتس کُنتھ، دوٚپُکھ، اوہو، سیرت کٔر مےٚ نبی سٕنٛز پیش دُنیا والٮ۪ن برونٛٹھ کَنہِ۔ اکھ تحقیق کٔر مےٚ پیش اُمتس برونٛٹھ کَنہِ۔ مگر امہِ سیرتہٕ منٛز، أمِس نبی سٕنٛدِ مُقدس زندگی منٛز چھا مےٚ کانٛہہ جُز حٲصِل کِنہٕ کِہیٖنۍ نہٕ؟ اتہِ تڑپے مچلے، دوٚپُکھ، نہ، کٕہٕنۍ چیٖز چھُنہٕ میانہِ زندگی منٛز۔ سیرت لیٚچھ مےٚ، مگر امہِ سیرتُک کانٛہہ گوشہ چھُنہٕ میانہِ زندگی منٛز۔ اتہِ لٔجِکھ فکر، دوٚپُکھ، کانٛہہ مُصلح کرہون تلاش۔ اصلاح خٲطرٕ چھُنہ مُصلح ضروٗری تھاوُن۔ ہُہ کانٛہہ مُصلح کرہون تلاش، یُس میانہِ زندگی اصلاح کرِ ہا۔ اتہِ گٔے متوجہ حضرت تھانویَس کُنتھ۔ پانہٕ چھُ علامہ سید سلیمان اور حضرت تھانوی چھُنہٕ لۄکُٹ نفر کینٛہہ۔ مےٚ کریٛاو گۄڈٕنیتھ عرض، مُفسر تہِ، تیوٗتاہ بوٚڑ مُفسر، اردوَس منٛز کیٛاہ بلکہِ عربیَس منٛز چھُنہٕ تیُتھ تفسیٖر میلان کِہیٖنۍ تہِ دُنیاہَس منٛز۔ یُس اِنسان بٔڑ بار عربی پانٛژھ ٲٹھ تفسیٖر پرِ، اَدٕ یی تٔمِس حضرت تھانوی سُنٛد علمِ تفسیٖر سمجھ حض، بیان القرآن۔ بہرحال گٔے حضرت تھانویَس نِش، علامہ چھُ اور بُتھِ کَنہِ تہِ چھُنہٕ لۄکُٹ نفر، مجدد چھُ، حکیٖم چھُ، یعنی اُمتُک دِلُک حکیٖم۔ گٔے دوٚپمَس، حضرت، سلام کلام کٔرِتھ، حضرت، مےٚ کٔرۍتو کانٛہہ نصیحت، مےٚ کٔرۍتو کانٛہہ۔ لۄکُٹ نفر ما چھُ برونٛٹھ کَنہِ؟ نہ حض، مجدد چھُ۔ حضرت، مےٚ کٔرۍتو کانٛہہ نصیحت، اَسہِ چھُ مِزاج بنیومُت، اَسہِ آسہِ کانٛہہ تہٕ ؤلِو سا، أسۍ کیٛاہ کَرہوے؟ یورُک بوز لَگَس، نصیحت کَرٕنۍ، پانہٕ ٲسۍ خٲلی اللہ تعالیٰ کٔرِنۍ۔ حقیٖقت حض، أسۍ چھِ وَنَن وٲلی کھۄتہٕ زیادٕ آسان حض۔ بوزَن والٮ۪ن چھِ فرق آسان، اَسہِ وَنَن والٮ۪ن چھُ مِزاجی وۄنۍ بنیومُت بولنُک حض۔ تہٕ سٲنۍ زندگی چھِ آسان زیادَے تبٲہی منٛز، اللہ تعالیٰ کٔرِنۍ سارنٕے رحم۔ حضرتو فرموس، دوٚپُس، میں ایک طالب علم۔ چھُ کیٛاہ؟ مُفسر تہِ، محدث تہِ، فقیہ تہِ۔ 1400 کِتاب چھِ حضرت تھانویو پیش کٔرمٕژ دُنیاہَس برونٛٹھ کَنہِ حض۔ کٔژ کِتاب؟ اور بیٚیہِ لۄکچہِ کِتاب نہٕ کینٛہہ۔ اَجہِ چھِ 32 جلدن منٛز، اَجہِ چھِ 14 جلدن منٛز، اَجہِ چھِ ٲٹھن جلدن منٛز، اَجہِ چھِ 12 جلدن منٛز اَجہِ کِتاب۔ اور بیٚیہِ کیٛاہ علم کوٚر پیش؟ اہل علم آسن زانان کہِ حضرت تھانوی چھُ أکسٕے أکسٕے لفظس منٛز علمُک دٔریاو بہاوان حض۔ تیُتھ علم چھُ تِمو، ییٚمِس پوٗرٕ دقیٖق نظر آسہِ علمس پٮ۪ٹھ، اتھ چھُ سمجھان کہِ حضرت تھانویَس کم علوم ٲسۍ اللہ تعالیٰ ہن عطا کٔرمٕتۍ حض۔ یوٗتاہ بوٚڑ عالمِ دیٖن، کیٛاہ فرمان علامس؟ دوٚپمَس، میں ایک طالب علم اور آپ کو نصیحت۔ دوٚپمَس، بہٕ چھُس طالب علم، ژےٚ کیٛاہ نصیحت کرے بہٕ؟ تٔمۍ کوٚر بیٚیہِ عرض، حضرت، مےٚ کٔرۍتو کانٛہہ نصیحت۔ فرموس، میں ایک طالب علم، علامہ، میں آپ کو کیا نصیحت کروں؟ فرموس، حضرت، کانٛہہ نصیحت کٔرۍتو مےٚ، بہٕ چھُس مریض، مےٚ کٔرۍتو کانٛہہ نصیحت۔ فرموس، علامہ، میں تو ایک طالب علم ہوں، بہٕ کیٛاہ نصیحت کرے ژےٚ؟ تُہۍ چھِوا سمجھان حض؟ أسۍ تُلو پنٕنۍ زندگی تہِ ذرا اور پتہٕ وٕچھو پننٮ۪ن اکابرن کُنتھ تہِ۔ ژوٗرمہِ لٹہِ ووت بیٚیہِ علامہ سید سلیمان، دوٚپُن، حضرت، کچھ نصیحت کیجیے۔ فرموس، علامہ، وۄنۍ بوٗزِو کیٛاہ نصیحت کٔرِس۔ پانٕے نہٕ کینٛہہ، میون یہِ تہٕ میون یہِ۔ دوٚپُس، میں نے تو اپنے حضرت حاجی صاحب سے پوری زندگی میں صرف ایک ہی سبق سیکھا ہے۔ نصیحت کٔرِس مگر منسوب کُکنتھ؟ حضرت حاجی صٲبس کُنتھ، پننِس پیر و مرشدس کُنتھ۔ میں نے تو اپنی زندگی میں ایک ہی سبق سیکھا ہے اپنے مرشد سے، اور وہ ہے اپنے کو مٹانا۔ سُہ سبق کیٛاہ چھُے؟ بس وہ ہے اپنے کو مٹانا۔ علامہ سید سلیمان فرمان، یُتھُے یِم الفاظ بوٗلۍ حضرت تھانویو، بہٕ کیٛاہ اوسُس پننِس پانس سمجھان، مےٚ کیٛاہ اوس پننہِ علمُک کیٛاہ چیٖز تصورس منٛز، ذہنس منٛز، یُتھُے یِم حضرت تھانویو فرمٲے یِم الفاظ، ٹپ ٹپ کر گوٚو اوٚش شروٗع۔ پتہٕ فرمووُکھ شعر تِمو تمی ساتہٕ حضرتو، آج کچھ اس انداز سے تقریر کی۔ میٲنۍ مرشدن کوٚر تیُتھ تقریر، آج کچھ اس انداز سے تقریر کی، پھر نہ پیدا شبۂ باطل ہوا۔ آج آیا وہ مزہ قرآن میں، جیسے قرآن آج ہی نازل ہوا۔ ان کے آنے کا لگا رہتا ہے دھیان، بیٹھے بٹھلائے اٹھا کرتے ہیں ہم، ایک بلبل ہے ہماری رازداں۔ اوٚتام ٲسۍ وَزن أسۍ سارنٕے برونٛٹھ کَنہِ، ہُم چھِ، یِم چھِ، أسۍ چھِ یِتھۍ، سون علم ہُتھ۔ ایک بلبل ہے ہماری رازداں، ہر کسی سے کب کھلا کرتے ہیں ہم۔ وۄنۍ لوٚگ ٹھانٛڈ کَتھ، سۄ بڑٲیی وڑٲیی، سُہ گھمنڈ سورُے گوٚو بالکل ختم۔ اس لیے گژھِ انسان تواضع وول آسُن، عاجز آسُن۔ انسانس منٛز گژھِ نہٕ بڑٲیی آسٕنۍ ہرگز نہٕ۔ اللہ تعالیٰ فرمان، سأصرف عن آیاتی الذین، سُہ انسان کرن بہٕ محروم پننہِ قرآن تہٕ پننہِ دیٖن نِش۔ کُس انسان؟ الذین یتکبرون فی الارض بغیر الحق، یُس یتھ دُنیاہس منٛز ناحق تکبر کرِ۔ کٔمِس چھُ حق حض؟ چھا کٲنٛسہِ تکبر کرنس حق؟ تکبر شوٗبان پروردگارس۔ ییٚلہِ نہٕ رسول اکرمن علیہ السلام اوس، تہٕ اسہِ کیٛاہ تکبر حض؟ سمجھ آوا؟ ترٛےٚ جملہٕ بوٗزِو تُہۍ۔ مالدارس گژھِ مالدٲری پٮ۪ٹھ تکبر، حسیٖنس گژھِ حُسنس پٮ۪ٹھ تکبر، عالمس گژھِ علمس پٮ۪ٹھ تکبر۔ کُنہِ تہِ اعتبار یتھ چیٖزس پٮ۪ٹھ تہِ انسانس گھمنڈ گژھِ، تکبر گژھِ، توٚتام ترٛایس نہٕ اللہ تعالیٰ دُنیاہس منٛز کینٛہہ، یوٚتام نہٕ مِٹٲیِتھ نِیہِ سُہ چیٖز حض۔ یہِ چھُ قرآن و حدیثُک خلاصہٕ تہِ بہٕ عرض کران حض۔ بس یِم چیٖز تھٲیِو تُہۍ یاد حض۔ اس لیے گژھِ نہٕ تکبر آسُن۔ سٲنۍ علماء ٲسۍ عمل تہِ کران، تیٚلہِ تہِ ٲسۍ تِم کھوٗژۍ کھوٗژۍ زندگی۔ صحابہ صٲبن ہٕنٛز زندگی پٔرِو تُہۍ، قرآنِ پاک چھُ تِہنٛز زندگی بیان کران۔ اللہ تعالیٰ فرمان، نظر دِیِو میانٮ۪ن صحابن کُن، یبیتون لربہم سجدا و قیاما۔ یِم میٲنۍ صحابہ چھِ رات گُزاران سجدس منٛز تہٕ قیامس منٛز، یعنی راتس چھِ عبادت کران، راتس چھِ بندگی کران، راتس چھِ آہوزٲری کران۔ پتہٕ کیٛاہ حال چھُ یِہُنٛد؟ فرمووُکھ، وبالاسحار ہم یستغفرون، سحر وقتس چھِ آسان معٲفی تلٲفی کران مےٚ۔ اور کیٛاہ فرماوان؟ ربنا اصرف عنا عذاب جہنم، پروردگار، اَسہِ چھُنہٕ کانٛہہ گمنڈ پننِس عبادتس پٮ۪ٹھ کینٛہہ، پننِس تلاوتس پٮ۪ٹھ کینٛہہ، پننٮ۪ن تسبیحاتن پٮ۪ٹھ کینٛہہ۔ أسۍ چھِی نہٕ ژےٚ بوہران جنتُک سوال تہِ کرنس پروردگار۔ بس اکھ درخواست چھِ کھوٗژۍ کھوٗژۍ کران، ربنا اصرف عنا عذاب جہنم، اے سانہِ پروردگار، بس جہنم کہِ نارٕ نِش بچٲیزِ، جنتُک سوال ہٮ۪کو نہٕ أسۍ کٔرِتھ ژےٚ کینٛہہ۔ سٲنۍ زندگی حض، اللہ تعالیٰ بچٲیِن حض۔ عجیٖب فخر گوٚو دُنیاہَس منٛز دٲخل۔ یِم پیشن گویی کرے حضرت رسول پاک علیہ الصلوۃ۔ ہر انسان، لکل ذی رأی برأیہ، ہر انسانس آسہِ پننہِ زندگی تہٕ پننہِ رایہِ پٮ۪ٹھ گمنڈ گوٚمُت حض۔ بیٚیِس آسہِ پامال کران، بیٚیہِ سٕنٛز حقارت، بیٚیہِ سٕنٛز لیٚکہٕ تھۄکہٕ، کیٛاہ کیٛاہ چھُ گژھان اُمتس منٛز۔ یہِ چھُ تۄہہِ سارنٕے حضراتن، مالدارس نہٕ غریٖب جچن، غریٖبس نہٕ مالدار جچن نگاہن منٛز۔ کیٛاہ چیٖز چھُ؟ ہر انسانس چھُ پننِس ذاتس پٮ۪ٹھ گمنڈ گوٚمُت پٲدٕ۔ اور کیفیت کیٛاہ چھِ سٲنۍ؟ دِلٕکۍ حالات کیٛاہ چھِ سٲنۍ؟ اللہ تعالیٰ کٔرِن رحم۔ سورس چھُنہٕ تیوٗت پھکھ یِوان کینٛہہ، یوٗتاہ سٲنِس دِلس منٛز غلاظت چھِ دٲخل گٔمٕژ۔ حقیٖقت چھِ یہِ حض۔ خبر تُہۍ اتفاق کٔرِوا نہ کٔرِوا، یہِ چھِ سانہِ دِلٕچ حالت۔ اس لیے گژھِ نہٕ گمنڈ انسانس آسُن کینٛہہ۔ پرٛانیو بُزرگو منٛز اوس، حلیۃ الاولیاءس منٛز چھُ لیکھِتھ، اکھ بُزرگا بے انتہا نیکوکار، تٔمِس اوس حاسد۔ حاسد چھِ آسان سارنٕے، مالدارس تہِ حاسد، علماہن تہِ حاسد، سمجھ آو، حسنہٕ وٲلِس تہِ حاسد، ہر کٲنٛسہِ یُس ییٚمہِ اعتبار بہرحال بُلند آسہِ، تٔمِس چھِ تَمی اعتبار۔ مالدارس چھِ پنٕنۍ حاسد آسان الگ، علماہن چھِ پنٕنۍ حاسد آسان الگ، دیندارن چھِ پنٕنۍ حاسد آسان، امام صٲبس چھِ الگ، مؤذن صٲبس چھِ الگ، مقتدی صٲبس چھِ۔ ییٚتہِ چھُنہٕ بہرحال اَمہِ نِش کانٛہہ انسان بٔچِتھ کینٛہہ۔ تٔمِس اوس حاسد اکھ، سُہ اوس بُزرگ بے انتہا نیکوکار۔ سُہ اوس تٔمِس وَنان، سُہ حاسد، أمِس، ہو، یُس چٲنۍ دٲر چھےٚ نا، اَمہِ داڑِ ہِنٛدِ کھۄتہٕ چھُ میٲنِس ژھاولہِ سٕنٛز دٲر اَصٕل۔ یہِ اوس سُہ حاسد وَنان۔ یہِ کوٗتاہ بوٚڑ لفظ چھُ۔ سُہ اوس أمِس بار بار، ییٚلہِ حضرت اَپٲرۍ نیرِ ہن، اَپٲری اوس أمِس مسجد پاکَس پٮ۪وان گژھُن۔ أمِس، آ، کیٛاہ چھُکھ پَنُن تھٮ۪کراوان ژٕ؟ چانہِ داڑِ ہِنٛز کھۄتہٕ بہتر چھِ میٲنِس ژھاولہِ سٕنٛز دٲر۔ سُہ بُزرگ اوس نہٕ کِہیٖنۍ وَنان أمِس۔ مُریٖدیٖنو، یِم تٔمِس پَنٕنۍ مُتعلقیٖن تہٕ مُریٖدیٖن ٲسۍ، حضرت، اجازت دیٖوا، سبق ہیٚچھناوہون وۄنۍ أسۍ۔ أسۍ تارو فِکرِ۔ حضرت فرمووُکھ، تُہۍ مہٕ ستٲیِو، تُہۍ روٗزِو خاموش۔ ییٚلہِ تِمو زور کوٚرُکھ، تٔمۍ أنۍ تِم بُلٲیِتھ پَنٕنۍ مُریٖدیٖن۔ دوٚپُکھ، میٛانیو مُریٖدو، تُہۍ ؤنۍتو مےٚ، وٕچھِو، اگر مےٚ ایٖمانَس پٮ۪ٹھ خٲتمہٕ گوٚو نہٕ کِہیٖنۍ تہِ، تیٚلہِ حض چھُ واقعی أمِس ژھاولہِ سٕنٛز دٲر میٛانہِ کھۄتہٕ بہتر۔ کہِ اس لیے مےٚ چھُنہٕ معلوٗم کینٛہہ۔ وٕنکیٚس چھِ عمل، وٕنکیٚس چھُس بہٕ نٮ۪ماز وٮ۪ماز پران، البتہ خاتمٕچ چھَنہٕ مےٚ پتہ کینٛہہ۔ واریاہ انسان ٲسۍ، یِمن خاتمہ ایٖمانس پٮ۪ٹھ گوٚو نہٕ کِہیٖنۍ۔ اس لیے کہِ اگر مےٚ ایٖمانس پٮ۪ٹھ خاتمہ گوٚو نہٕ کینٛہہ، بہٕ جہنمی، أمِس ژھاولِس میلہِ نہٕ جہنم کینٛہہ، یہِ گژھِ آزاد تتہِ، گژھِ نا؟ کونوا ترابا گژھِ نہٕ میٚژ، باقٕے سٲرسٕے کایناتس۔ دوٚپمَس، تیٚلہِ اوس واقعی أمۍ سٕنٛز دٲر میانہِ کھۄتہٕ بہتر۔ اور اگر مےٚ ایٖمانس پٮ۪ٹھ خاتمہ گوٚو، تیٚلہِ ہٮ۪کو ؤنِتھ کہِ أمۍ سٕنٛز دٲرِ کھۄتہٕ بہتر ٲس میٲنۍ دٲر، مگر یہِ ہٮ۪کہٕ نہٕ بہٕ توٚتام فٲصلہٕ کٔرِتھ کینٛہہ، یوٚتام نہٕ بہٕ ییٚمہِ دُنیا منٛز عمل تہٕ ایٖمان ہٮ۪تھ نیرٕ کِہیٖنۍ تہِ۔ أسۍ کیٛاہ حض؟ خبر تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان حض؟ سمجھ آو؟ اَسہِ چھُنہٕ کٲنٛسہِ ہُنٛد ذرہ برابر تہِ پسنٛد کینٛہہ، ذرہ برابر تہِ پسنٛد کِہیٖنۍ۔ اللہ تعالیٰ بچٲیِن اَسہِ سارنٕے حضراتن۔ بہٕ اوسُس نہٕ یہِ عرض کرُن کینٛہہ، واللہ اعلم کیٛاہ اوس مےٚ پننِسٕے پانس گڑبڑ۔ مےٚ کریاو عرض، اللہ تعالیٰ چھُ قرآنِ پاکس منٛز ایمان والٮ۪ن صفات کران بیان، عباد الرحمن الذین یمشون علی الارض ہونا، تِم چھِ عاجزی سان پکان۔ فرمووُکھ، یتھ منٛز مہٕ پکھ فخرٕ سان کینٛہہ، لا تمش فی الارض مرحا، اے میانہِ بندٕ، فخرٕ سان مہٕ پکھ کینٛہہ، انک لن تخرق الارض، میٲنۍ زٔمیٖن ہیٚککھ نہٕ چیٖرِتھ۔ کوٗتاہ زور لگایکھ کھۄر پتہٕ، زٔمیٖن چیٖرکھا، زٔمیٖن دسایکھا، ولن تبلغ الجبال طولا، ژٕ کیٛازِ چھُکھ بُلند بنیومُت؟ میانٮ۪ن پہاڑن ہٕنٛز بُلندی واتکھ نہٕ، تیٚلہِ تہِ چھُکھ عاجزی مسکیٖنی، اس لیے عاجزی سانٕے روز۔ یُس یوٗتاہ عاجزانہ زندگی گُزاران چھُ، اللہ تعالیٰ چھُ أمِس خبر کۭتیاہ حالات اپٲری نِباوان حض۔ یُس گمنڈ کرِ، تٔمِس کیٛاہ چھُ؟ تٔمِس چھُ پیٖنتِس پیٖنتِس پکڑ لگان حض۔ یُس عاجزی ہایہِ اللہ تعالیٰ ہس۔ اس لیے گژھِ انسان پنٕنۍ عاجزی پروردگارس برونٛہہ کنہِ پیش کرُن۔ اکھ عظیٖم جملہٕ بوٗزِو۔ اَسہِ اوس پننیو اکابرو منٛز حضرت مسیح اللہ خان صٲب رحمتہ اللہ علیہ، بڑیو اکابرو منٛز، بڑیو اکابرو منٛز اوس۔ تِم ٲسۍ فرماوان، اللہ تعالیٰ سٕنٛدِس دربارس منٛز کٔرِو سُہ چیٖز پیش یُس نہٕ تٔمِس نِش چھُ کِہیٖنۍ۔ رۄبس سٕنٛدِس دربارس منٛز کٔرِو سُہ چیٖز پیش یُس نہٕ، وۄنۍ چھُ انسان پریشان حض، رۄب سٕنٛدِس دربارس منٛز کُس چیٖز چھُنہٕ؟ فرماوان ٲسۍ، عاجزی چھَنہٕ تَتہِ کِہیٖنۍ تہِ۔ کِنہٕ چھِ؟ عاجز چھُ آسان سُہ یُس خٲمی لد آسہِ۔ کِنہٕ رۄبس چھِ نعوذ باللہ من ذالک کانٛہہ خٲمی؟ ییٚلہِ نہٕ تٔمِس خٲمی چھِ تہٕ عاجز آسہِ، پروردگار چھُنہٕ عاجز کینٛہہ، نہ چھیی تَتہِ عاجزی۔ انا المتکبر اے میانیو بندو، تُہُنٛد پروردگار چھُ بڑٲیی وول، عظمت وول۔ انی انا اللہ لا الہ الا انا۔ بٕے چھُس تُہُنٛد پروردگار، مےٚ ورٲے چھُے نہٕ کانٛہہ خالق تہٕ مالک۔ یہِ چھُ بڑٲیی سان اللہ تعالیٰ پنُن تعارُف۔ تتہِ چھنہٕ کمزوری کینٛہہ، تتہِ چھنہٕ عاجزی۔ حضرت فرمان، اللہ تعالیٰ سٕنٛدِس دربارس منٛز کٔرِو پنٕنۍ عاجزی پیش۔ اور تِہُنٛد خادم فرماوان، ییٚلہِ حضرتن تھوڑا تکلیف گژھِ، کُنہِ ساتہٕ ٲسۍ ژاس کران، مخلوقس سۭتۍ ٲسۍ نہٕ کران کینٛہہ، تِہُنٛد خادم فرمان، بہٕ اوسُس ژوٗرِ ژوٗرِ وٕچھان۔ حضرت ٲسۍ پتہٕ نا اتھٕ تھوٚد تُلان تِم معصوم اتھٕ، پتہٕ ٲسۍ زورٕ زورٕ ژاس کران۔ پتہٕ ٲسۍ اللہ تعالیٰ فرمان، اے اللہ میاں، اللہ میاں، چون خان مسیح اللہ، چون بندٕ مسیح اللہ چھُ واریاہ کمزور، مےٚ چھے نہٕ ژاس تہِ برداشت گژھان کینٛہہ، مےٚ بچاو امہِ ژاسہِ نِش تہِ۔ یہِ کۭژ عاجزی چھِ؟ ہے، بہٕ چھُس یوٗتاہ پہلوان، بہٕ چھُس یوٗتاہ بہادُر۔ بہادُری چھَنہٕ آسان اللہ تعالیٰ ہَس ہاوٕنۍ کینٛہہ۔ تَتہِ کیٛاہ چھِ ہاوٕنۍ؟ عاجزی چھِ ہاوٕنۍ تَتہِ۔ تَتہِ چھِ پَنٕنۍ کمزوری پیش کَرٕنۍ، پروردگار، بہٕ چھُس سٮ۪ٹھاہ کمزور۔ اگر تُہۍ حضرت صدیق اکبر سُنٛد سُہ مناجات پٔرِہوکھ تُہۍ، تَتہِ چھُ اِنسان حٲران گژھان کہِ صدیق اکبر کیٛاہ عاجزی چھُ پنٛنِس پروردگارَس پیش کران۔ پروردگار، انی عبد ذلیل، بہٕ چھُس اکھ کمزور بندٕ، اکھ ذلیل تہٕ کمزور تہٕ رسوا گۄناہ گار بندٕ۔ پروردگار، میانیو گۄناہو، میانیو نیکیو کھۄتہٕ چھُ زیادٕ مےٚ گۄناہن ہُنٛد بار زیادٕ کھوٚتمُت۔ صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اور حضرت حاجی امداد اللہ صٲب مہاجر مکی، یُس تمام علماء دیوبند ہُنٛد پیر و مرشد اوس، ییٖتیٛاہ بٔڑۍ اکابر، تٔمۍ سُنٛد حال کیٛاہ چھُ، أسۍ تِمو پیٖر مون حظ۔ حضرت تھانوی فرماوان، تِم گٔے کعبۃ اللہ، أسۍ ٲسۍ کینٛہہ تِمن سۭتۍ خاص احباب، کعبۃ اللہ کِس غلافس کوٚرُکھ تھپھ۔ پتہٕ ٲسۍ اللہ تعالیٰ سۭتۍ مناجات کران، اے میانہِ پروردگار، یِنہٕ ژٕ حاجی امداد اللہ ذلیل تہٕ رسوا کرِہن کینٛہہ۔ اے خدا، ای بندہ را رسوا مکن۔ پروردگار، یِنہٕ حاجی امداد اللہ ژٕ رسوا کرِہن، یِنہٕ ژٕ یہِ بندٕ رسوا کرِہن۔ گر بدم من سر من پیدا مکن، گر میرا این بار تو ستار کنی، توبہ کردم من زہر نہ کردنی۔ پروردگار، حاجی امداد اللہ یِنہٕ قیامتُک دۄہ رسوا تہٕ ذلیل کرِہن کینٛہہ۔ حضرت تھانوی امہِ اعتبار ٲسۍ گِڑگِڑاوان، فرمووُکھ، اسہِ آو ڈکراے اوٚش وٕچھِتھ، اسہِ گوٚو نہٕ سُہ برداشت یِہِنٛدۍ تِم مناجات کینٛہہ۔ امہِ اعتبار چھِ سٲنۍ بُزرگ اللہ تعالیٰ ہَس برونٛہہ کنہِ پنٕنۍ عاجزی پیش۔ شیخ الاسلام وقت حضرت مفتی صٲب تقی عثمانی دامت برکاتہم کیٛاہ ٲسۍ فرماوان؟ تِم مناجات آسیو تۄہہِ بوٗزمٕتۍ۔ الٰہی تیری چوکھٹ پر بھکاری بن کے آیا ہوں، سراپا عجز ہوں، فقر و ندامت ساتھ لایا ہوں۔ بھکاری وہ کہ جس کے پاس جھولی ہے نہ پیالہ ہے، بھکاری وہ کہ جس کو حرص و ہوس نے مار ڈالا ہے۔ تُہۍ پٔرِو تِم مناجات، کیٛاہ تواضع چھُ حضرت تقی صٲب پیش کران اللہ تعالیٰ ہَس برونٛہہ کنہِ۔ حالانکہ تیُتھ انسان، سون حضرت اوس فرمان، مےٚ چھِ تِہنٛز زندگی وٕچھمٕژ، اکھ سیکنڈ چھُنہٕ پوٗرٕ زندگی منٛز ضایع گوٚمُت کِہیٖنۍ تہِ۔ أکِس أکِس سیکنڈس چھِ کٲم ہٮ۪وان۔ یُس تِہُنٛد تفسیٖر چھُ آسان قرآن یا توضیح القرآن، سُہ چھُ حضرتو جہازن منٛز لیوٚکھمُت، جہازن منٛز، یعنی فضہُک سفر تہِ چھُنہٕ حضرتو ضایع کوٚرمُت کینٛہہ۔ أکِس أکِس سیکنڈس کٲم ہٮ۪وان حظ۔ تہٕ مگر تواضع کیٛاہ چھُ؟ الٰہی تیری چوکھٹ پر بھکاری بن کے آیا ہوں، سراپا عجز ہوں، فقر و ندامت ساتھ لایا ہوں۔ بھکاری وہ کہ جس کے پاس جھولی ہے نہ پیالہ ہے، بھکاری وہ جسے حرص و ہوس نے مار ڈالا ہے۔ تہٕ پٔرِو تِم مناجات سانہِ اکابرن ہُنٛد۔ اکھ کِتاب چھِ اکھ لیٚچھمٕژ، تُہۍ پٔرِو پانے کٔرِتھ مطالعہ، اکابرین کا مقام تواضع۔ کیٛاہ چھُ ناو کِتابہِ حظ؟ اکابرین کا۔ تُہۍ وٕچھِو سانہِ اکابرین، یعنی یِم تہِ اہل اللہ گُزریمٕتۍ چھِ دُنیاہَس منٛز، قرنِ اول پٮ۪ٹھَے آز تامَتھ، کیٛاہ تواضع ٲس تِمن، کیٛاہ عاجزی ٲس تِمن حظ۔ اِنسان ہیٚکہِ نہٕ تور وٲتِتھ۔ تِم ٲسۍ اعمال وٲلۍ تہِ، تِم ٲسۍ علمہٕ وٲلۍ تہِ، مگر تَمہِ باوجوٗد عاجزی تہٕ نیستی سان زندگی گُزارن وٲلۍ۔ اس لیے بہرحال اَسہِ چھُ تقاضہٕ، أسۍ کیٛاہ کَرو؟ گمنڈ ومنڈ گژھِ نہٕ مُسلمانَس آسُن، گمنڈی گژھِ نہٕ مُسلمان آسُن بِلکُل۔ یہِ گمنڈ کَتہِ آو حظ؟ کُنی بِلکُل چھُنہٕ کِہیٖنۍ۔ مُسلمان کیٛاہ، اِنسان کیٛاہ گمنڈ کَرِ؟ اگر تھوڑا بہت یہِ أنٛدرِم نظام گژھِ نا ڈیوٚل حظ، خبر تۄہہِ چھا سمجھ یِوان حظ، یہِ روزیا کُنہِ جایہِ گژھنَس لایق؟ نہ روزِ مسجد پاکس اژنس لایق، نہ گرِ والٮ۪ن منٛز بیٚہنس لایق، نہ یار دوستن منٛز آسہِ نہٕ کتھٕے۔ بس کیٛاہ چھُ کرُن، تھوڑا بہت نظام کرِ اللہ تعالیٰ ڈیوٚل حظ۔ کیٛاہ کیٛاہ چیٖز چھُ اللہ تعالیٰ بر قدرت پوٗرٕ مُکمل تھاوان۔ اس لیے چھُنہٕ اللہ تعالیٰ ہس برونٛہہ کنہِ گمنڈ پیش کرُن، عاجزی، تواضع، پروردگار بہٕ چھُس حقیٖر، کمزور، مسکیٖن، یا اللہ تعالیٰ گۄناہ گار بنٛدٕ۔ یوٗتاہ انسان عاجزی سان دُنیاہس منٛز روزِ، تیوٗتاہ چھُ اللہ تعالیٰ أمۍ سٕنٛز کامہِ نِباوان۔ بس یہِ بوٗزِو ٲخری الفاظ تُہۍ۔ کیٛاہ کریٛاو مےٚ عرض؟ اللہ تعالیٰ چھُ صفات بیان کران۔ کِتھ چھِ آسان ایمان وٲلۍ؟ یوٗنٛہہ چھُ آسان، بیٚیہِ کیٛاہ چھُکھ آسان؟ فرموکھ، یِم چھِ آسان دٲیمی نماز پرن وٲلۍ۔ عن صلاتہم دائمون، یِم چھِ ہمیشگی نماز پٮ۪ٹھ کران۔ بیٚیہِ کیٛاہ چھُکھ؟ للزکاة فاعلون، یِم چھِ زکوٰۃ دِنہٕ وٲلۍ۔ بیٚیہِ کیٛاہ چھِ کران یِم میٲنۍ بنٛدٕ؟ اللہ تعالیٰ فرماوان، میٲنۍ خاص بنٛدٕ چھِ آسان والذین هم لفروجہم حافظون، یِم چھِ پننٮ۪ن شرمگاہن رٲچھ تہٕ حفاظت کران۔ الا علی ازواجہم او ما ملکت ایمانہم، فرموکھ پننٮ۪ن شرمگاہن چھِ یِم رٲچھ کران۔ یعنی یِم چھِ صفات اللہ تعالیٰ کٕہٕنۍ گٔنٛزراوان؟ نیکوکارنٕے۔ بیٚیہِ کیٛاہ صفت چھُ یِمن؟ فرموکھ یِمن ہُنٛد خاص صفت چھُ، خاص وصف چھُ یِمن، یِم چھِنہٕ راتس زیادٕ شۄنٛگان کینٛہہ۔ یِم چھِ کم شۄنٛگان۔ تتجافى جنوبهم عن المضاجع، یِم چھِ راتس پنُن پہلو بستر نِش جُدا تھاوان۔ یعنی شۄنٛگان چھِ مگر واریاہ کم شۄنٛگان، زیادٕ چھِنہٕ شۄنٛگان۔ راتس کیٛاہ کران تیٚلہِ؟ فِلمہٕ، ڈرامہ، ڈسکو۔ اللہ تعالیٰ کٔرِن رحم۔ جوان اگر بوزن غور سان حض، سانہِ رات چھِ کتھ منٛز گُزران؟ أڑۍ چھِ آسان ننٛگہٕ ناچ وٕچھان، أڑۍ چھِ آسان فونس پٮ۪ٹھ، أڑۍ چھِ آسان کیٛاہ کیٛاہ کران۔ اور سٲنۍ اکابر تہٕ صحابہٕ صٲب، اللہ تعالیٰ سٕنٛدۍ پاک باز بنٛدٕ، تِم کیٛاہ آسان کران؟ تِم چھِ مناجات کران پروردگارس، تِم چھِ تلاوت آسان کران، تِم چھِ آہوزٲری کران، تِم چھِ رات گُزاران سجدس منٛز۔ اللہ تعالیٰ فرماوان، تتجافى جنوبهم عن المضاجع، یِم چھِ رات گُزاران بستر نِش جُدا، یعنی شۄنٛگان چھِ، مگر كانوا قليلا من الليل ما يهجعون، واریاہ کم شۄنٛگان۔ پتہٕ کیٛاہ کران چھِ؟ فرمووُکھ، یِم چھِ مےٚ پُکاران۔ کیٛاہ چھِ کران؟ يدعون ربهم خوفا وطمعا۔ یِم چھِ پننِس پروردگارس پُکاران، بُلاوان، تٔمِس کُن متوجہ گژھان۔ کِتھ پٲٹھۍ؟ خوفا وطمعا، پوٗرٕ خوف ٲسِتھ تہٕ پوٗرٕ اُمید ٲسِتھ۔ یعنی خوف تہِ چھُکھ تہٕ مےٚ کریاو عرض، ایمان وول چھُنہٕ بے خوف آسان۔ یِم چھِ رات گُزاران عبادتس منٛز، مگر ییٚلہِ اللہ تعالیٰ ہس فریاد کران، خوفا وطمعا، خوف زد گٔژھِتھ، فخر نہٕ کینٛہہ، گمنڈ نہٕ کینٛہہ، یِم چھِ خوف زد آسان۔ اور بیٚیہِ کیٛاہ چھُکھ؟ اللہ تعالیٰ سٕنٛز رحمتٕچ آش تہٕ اُمید تہِ آسان۔ معلوم سپدیو، نیکوکار بنان کیٛاہ چھُ آسان؟ اللہ تعالیٰ سُنٛد خوف چھُ آسان تِم، بے خوف چھِنہٕ آسان تِم کینٛہہ۔ بیٚیہِ چھِ اللہ تعالیٰ فرماوان، ہو میٲنۍ خاص بنٛدٕ کِتھۍ چھِ آسان؟ رجال لا تلهيهم تجارة ولا بيع عن ذكر الله۔ میٲنۍ خاص بنٛدٕ چھِ آسان، تِمن چھُنہٕ دُنیا اور دُنیا وٲلۍ، ہیوٚن تہٕ کٕنُن، مال و دولت، نہ دُنیا تہٕ نہ دُنیا وٲلی میانہِ ذِکرِ نِش غٲفِل کران کینٛہہ۔ یعنی تِمن چھُنہٕ کٕہٕنۍ چیٖز میانہِ یاد نِش غٲفِل کران، نہ کرنکھ دُنیا غٲفِل، نہ کرٮ۪کھ دُنیا وٲلۍ غٲفِل۔ چھِ واریاہ برگزیدہ بنٛدٕ دُنیاہَس منٛز گُزریمٕتۍ، یِمن نہ مُلازمت دوٗر کران خۄدایَس نِش، نہ تجارت دوٗر کران، نہ سکوٗلٕچ زندگی دوٗر کران، نہ گھریلو زندگی دوٗر کران، نہ رشتہٕ دار، نہ دُنیا، نہ دُنیا وٲلۍ، نہ دُنیاہُک کاربار، کٕہٕنۍ چیٖز چھُنہٕ تِمن دوٗر کران حض۔ چھِ کینٛہہ خۄداے سٕنٛدۍ خاص بنٛدٕ تِم، البتہ کینٛہہ بدنصیٖب چھِ تِم تہِ، یِم نٮ۪مازن الوداع کران دُکان موٗجوٗب۔ سمجھ آو تۄہہِ حض؟ یِم دیٖن ترٛاوان نوکری موٗجوٗب، یِم عفت کٕنان دُنیا موٗجوٗب۔ واریاہ چھِ بدنصیٖب یِم تہِ۔ البتہ اللہ تعالیٰ سٕنٛدۍ خاص بنٛدٕ یِم آسان چھِ، تِم ہیٚکن مُلٲزِم تہِ ٲسِتھ، تِم ہیٚکن تجارت پیش تہِ ٲسِتھ، تِم ہیٚکن دُکاندار تہِ ٲسِتھ، تِم ہیٚکن دُنیاہُک کانٛہہ تہِ کاربار کٔرِتھ، مگر خۄداے سٕنٛدِ یاد نِش چھِنہٕ تِم غٲفِل گژھان، تِمن چھُنہٕ یہِ دُنیا غٲفِل کران کینٛہہ۔ حضرت شیخ ابراہیم بن ادہم علیہ رحمہ، حلیۃ الاولیاء منٛز چھُ لیکھِتھ، تِم ٲسۍ بادشاہ۔ کیٛاہ ٲسۍ حض؟ لۄکُٹ نفر نہٕ کینٛہہ، بلخُک بادشاہ اوس ابراہیم بن ادہم علیہ رحمہ۔ تِمن اوس معموٗل اتھ بادشاہتس دوران تہِ یومیہ 1 لچھ درود پاک پرنس۔ سمجھ آوا؟ اللہ تعالیٰ فرماوان، کینٛہہ بندٕ چھِ میٲنۍ، لا تلهيهم تجارة ولا بيع، تِمن چھُنہٕ دُنیا تہٕ دُنیاہُک کاربار تہٕ دُنیہٕچ سلطنت میانہِ یاد نِش غٲفِل کران کینٛہہ۔ أکِس بٔڑِس ولی خۄدایس گوٚو انتقال۔ یُتھُے انتقال گوٚو تٔمِس، آو خلقِ کثیر تٔمِس نماز جنازہ پرنہِ۔ وۄنۍ چھِ سٲری وٕچھان، أمِس بُزرگس کُس پرنایہِ جنازٕ؟ کُس چھُ تیُتھ نفرا یُس أمِس بُزرگس وۄنۍ جنازٕ پرنایہِ؟ بہرحال، انتظارس چھِ سٲری۔ اکھ شخصا گوٚو برونٛٹھ کُن کھڑا، تٔمۍ نیوٗ اعلان کٔرِتھ، تۄہہِ آسِوٕ بوٗزمُت یہِ۔ یُتھُے اعلان کوٚرُن، او انسانو، ییٚمِس منٛز ژور خوٗبی آسن، سُہ انہِ تشریف، سُہ پرنایہِ حضرتس جناز، اس لیے کہ حضرت چھِ وصیت کٔرمٕژ، ییٚمِس منٛز ژور خوٗبی آسن، سُہ پرنایہِ مےٚ جناز۔ ییٚمِس منٛز یِم ژور خوٗبی آسن نہٕ کینٛہہ، سُہ پرنایہِ نہٕ جناز کینٛہہ۔ ییٚمۍ پوٗرٕ زندگی تہجدٕچ نماز آسہِ نہٕ قضا کٔرمٕژ کینٛہہ، پوٗرٕ زندگی۔ دوٚیِم چیٖز، ییٚمۍ پوٗرٕ زندگی تکبیر اولیٰ فوت آسہِ نہٕ کوٚرمُت کینٛہہ، ییٚمۍ پوٗرٕ زندگی عصرٕکۍ سُنتِ غیر مؤکد آسہِ نہٕ قضا کٔرمٕتۍ کینٛہہ، اور ییٚمۍ پوٗرٕ زندگی پنٕنۍ نگاہ آسہِ نہٕ غٲر خاتوٗن کُن تُجمٕژ کینٛہہ۔ یِم نہ حض چھِ سہل، أسۍ چھِ وۄنۍ بہرحال بوزان، یہِ چھُنہٕ سہل کتھا۔ أسۍ چھِنہٕ دۄہس ہٮ۪کان پنٕنۍ نگاہ بچٲیِتھ، أسۍ چھِنہٕ دۄہس ہٮ۪کان تکبیر اولیٰ ہس رٲچھ کِنہٕ گژھان چھُ پوٗرٕ زندگی شرطہٕ ییٚتہِ۔ نہ چھُس تہجد گوٚمُت قضا، نہ آسٮ۪س بد نگٲہی گٔمٕژ، نہ آسٮ۪س تکبیر اولیٰ فوت گوٚمُت، اور نہ آسہِ تٔمِس عصرٕکۍ سُنتِ غیر مؤکدہ قضا گٔمٕتۍ۔ اعلان آو کرنہٕ، سناٹا گوٚو، لچھن ہُنٛد مجمع چھُ، کانٛہہ بہیو نہٕ برونٛٹھ کھسنس کینٛہہ۔ سٲری، واریاہ ٹایم یُتھُے گوٚو، اکھ شخص آو پنُن بُتھ چھُپٲیِتھ، نقاب اوسُس بُتھِس، برونٛٹھ کُن اوٚنُن تشریف۔ یُس یہِ بُزرگا اوس، أمِس تُلُن کفن تھوٚد بُتھِ پٮ۪ٹھ، زارو قطار ووٚدُن۔ ودان ودان ووٚنُس، حضرت، ییٚمۍ دُنیا کوٚروٕ تۄہہِ پردٕ، تۄہہِ نیوٗ ییٚمۍ دُنیا تشریف، البتہ شوٹھ نیوٗ ذلیل تہٕ رسوا کٔرِتھ۔ بہٕ کوٚروہس، اس لیے کہ یہِ اوس مےٚ تہٕ میٲنِس پروردگارس یہِ راز معلوٗم۔ بیٚیہِ اوس نہٕ مےٚ دُنیا والٮ۪ن یہِ راز ووٚنمُت۔ یعنی تِم ٲسۍ عبادت کران چھُپ چھُپ کر۔ أسۍ چھِ کران عبادت، گۄڈٕ چھِ دپان اسہِ گژھن وٕچھِنۍ، 10-15 گژھن کم سے کم، کیازِ میانہِ عبادتُک چرچا گژھِ گژھُن، میانہِ نیکی ہُنٛد چرچا گژھِ گژھُن۔ کیٛاہ کرُن چھُ پتہٕ چرچس حظ؟ مےٚ کریو ٲدی عرض، انسان انو خداے بنیہِ دُنیاہس منٛز، یا بندگی کرنہِ، ییٖژاہ یہِ بندگی کرِ، تٔتھۍ منٛز چھُس شوٗب۔ اگر بندگی نٮ۪بر درٛاو، اللہ تعالیٰ پٹکایس تیٚلہِ خبر کٔژ ژھٕنٮ۪س ذلیل تہٕ رسوا کٔرِتھ۔ اس لیے گژھِ انسان اخلاص سان عمل کرُن۔ یہِ ینہٕ پٮ۪ٹھ یہِ بے اخلاصی آیہِ نا، یہِ ریاکٲری آیہِ، تَنہٕ پٮ۪ٹھ گٔے فتنہٕ فساد دُنیاہَس منٛز قٲیِم۔ وۄنۍ چھُ وۄنۍ کانٛہہ چھُنہٕ کٲنٛسہِ سۭتۍ کینٛہہ۔ ہۄکھ چھُنہٕ ہُمۍ سُنٛد بوزنہٕ خٲطرٕ تیار، یہِ اکھ چھُنہٕ۔ گرس منٛز چھِ لڑٲے آسان، وجہ کیٛاہ؟ گرس منٛز چھِ 10 10 راے پیش کران، ہر دپان کہِ میٲنی راے گٔژھ قبوٗل گژھٕنۍ۔ گامس منٛز چھُ فتنہٕ، وجہ کیٛاہ؟ مقدم صٲب دپان میونُے گژھن بوزٕنۍ راے، ہُم دپان گامہٕ وٲلۍ سونُے گژھن بوزٕنۍ حظ۔ نہ مقدم صٲب ہیوٚک نہٕ جُکن، نہ گامہٕ وٲلۍ۔ حقیٖقت چھِ حظ، ینہٕ پٮ۪ٹھ یہِ گمنڈ گوٚو نا حظ، ختم گٔے یہِ سورُے دُنیا حظ۔ فساد مچو دُنیاہَس منٛز۔ اور بیٚیہِ مُسلمان منٛز، باقین ترٛٲیِو تُہۍ، مُسلمان منٛز مچو فساد۔ أسۍ چھِنہٕ وۄنۍ کٲنٛسہِ ہِنٛدۍ کِہیٖنۍ تہِ۔ پریشٲنی، مُصیٖبت، اللہ تعالیٰ کٔرِن رحم۔ اخلاص سان اگر انسان آسہِ ہے نا، بس کُس رنٛگ آسہِ ہے دُنیاہَس، کُس رنٛگ آسہِ ہے اُمتَس۔ کیٛاہ کرو، کٕم کٕم درد کرو پیش حظ۔ بہٕ اوسُس عرض کران، دوٚپمَس، حضرت، تۄہہِ کوٚروٕ دُنیا منٛز پردٕ، البتہ شوٹھ نہٕ رسوا تہٕ ذلیل کٔرِتھ۔ یہِ اوس مےٚ معلوٗم، بیٚیہِ اوس میٲنِس پروردگارس معلوٗم۔ اَسہِ دۄن درمیان اوس یہِ راز۔ اے میانہِ پیٖر صٲبا، ژےٚ چھُتھ بہٕ رسوا تہٕ ذلیل کٔرِتھ۔ پتہٕ ووٚدُن زارو قطار، عوامس کُن گوٚو متوجہ۔ پتہٕ تُلُن نقاب تھوٚد۔ پتہٕ تھوٚوُن قسم، مےٚ چھُ پننِس پروردگار سُنٛد قسم، یِم ژۄشوَے خوٗبی چھِ میانہِ زندگی منٛز۔ مےٚ چھُنہٕ زانٛہہ تہجد قضا کوٚرمُت کینٛہہ، مےٚ چھَنہٕ بدنگاہی کٔرمٕژ کینٛہہ، مےٚ چھُنہٕ عصرٕکۍ سُنت غیر مؤکدہ قضا کٔرمٕتۍ کینٛہہ، اور مےٚ چھُنہٕ پوٗرٕ زندگی تکبیر اولیٰ فوت کوٚرمُت کینٛہہ۔ یُتھُے نقاب تُلُکھ تھوٚد، عام نفر اوس نہٕ کینٛہہ، امہِ زمانُک بادشاہ التمش علیہ رحمہ اوس حظ۔ رجال لا تلهيهم تجارة ولا بيع عن ذكر الله۔ اللہ تعالیٰ فرمان، کینٛہہ باصفا بندٕ چھِ میٲنۍ، یِمن دُنیا دُنیہٕچ بادشاہت غٲفِل کرِ نہٕ میانہِ یادٕ نِش کینٛہہ۔ اسہِ چھُ نوکری باپتھ دیٖن چھوٹان، اسہِ چھُ دُکاندٲری باپتھ نٮ۪ماز قضا گژھان۔ یہِ گٔیا دُکاندٲری کرٕنۍ حظ، یتھ منٛز دیٖن انسانس چھوٹہِ، یتھ منٛز نٮ۪مازن ہٕنٛز پابندی گژھِ نہٕ کینٛہہ۔ سُہ دُنیا، سُہ مُسلمانس چھُنہٕ سُہ دُنیا ضروٗرت۔ تُہۍ ؤنۍتو مےٚ أکِس سوالس جواب، کیٛاہ رِزقہٕ چھا ضروٗرت کِنہٕ رزاق چھُ ضروٗرت؟ کُس چھُ ضروٗرت حظ؟ رِزقہٕ کتھ لگہِ حظ؟ ییٚمِس رزاقس سۭتۍ تعلق آسہِ، اللہ تعالیٰ کرٮ۪س بغیر حساب رِزق عطا۔ تتہِ چھُنہٕ تٔمِس کٲنٛسہِ ہٕنٛز ضروٗرت، سُہ چھُنہٕ دُکانُک محتاج کینٛہہ، سُہ چھُنہٕ مُلازمتُک محتاج کینٛہہ۔ اس لیے گژھِ ہر وِزِ یہِ سونٛچُن کہِ مےٚ چھُ رزاق رٲضۍ کرُن، مےٚ چھُ رزاق ضروٗرت، مےٚ چھُنہٕ رِزقہٕ ضروٗرت کینٛہہ۔ ہاں، اگر رزاق سٕنٛز خوشی منٛز مےٚ رِزقہٕ میلیو، خوشی خوشی کماوو۔ اگر مےٚ رزاق رِزقہٕ ذٔریعہٕ ناراض گوٚو، مےٚ چھُنہٕ سُہ رِزقہٕ ضروٗرت کینٛہہ، لتھ لگاو تتھ دُکانس، تتھ تجارتس۔ سُہ چھُنہٕ مےٚ ضروٗرتھٕے بالکل۔ اسہِ کیٛاہ چھُ کرُن رِزقس؟ اسہِ چھُ رزاق ضروٗرت۔ اللہ تعالیٰ فرمان، مےٚ کُن جُکِو تُہۍ، مےٚ کُن گٔژھِو مٲیِل۔ یا ایھا الذین آمنوا اتقوا اللہ، ایمان والو، تقوی وٲلۍ بٔنِو تُہۍ۔ تقوی وَنان میٲنۍ تعلق وٲلۍ بٔنِو، مےٚ سۭتۍ کٔرِو تُہۍ تعلق پٲدٕ۔ یرزقہ من حیث لا یحتسب، رِزقہٕ کرو تِمو وَتہٕ عطا، تۄہہِ آسہِ نہٕ وہم و گُمان تہِ کِہیٖنۍ تہِ۔ بالکل آسہِ نہٕ پتہ تہِ، سوٗنٛچِو تہِ نہٕ کینٛہہ کہِ یہِ کپٲرۍ آو مےٚ یہِ رِزق، یہِ عزت کپٲرۍ میلیو، یہِ دولت کپٲرۍ میلے، یہِ مُلازمت کپٲرۍ میلیو، یہِ آسان رِزقہٕ کپٲرۍ میلیو مےٚ۔ اللہ تعالیٰ فرمان، بس ژٕ کر مےٚ سۭتۍ تعلق قٲیِم۔ أسۍ دَپان، نہ حظ، دُکان چھُٹہِ نہ، نہ حظ، 5 رۄپیَن آیو نا سُہ بِسکوٗٹ ہیٚنہِ، اَوَے آوسٕے نہٕ بہٕ ظہرَس نٮ۪ماز پَرنہِ۔ استغفر اللہ، اللہ تعالیٰ بچٲیِن۔ کیٛاہ صفت چھِ أمِس؟ یِمن چھُنہٕ نہ دُنیا تہٕ نہ دُنیا وٲلۍ میانہِ یاد نِش غٲفِل کران کینٛہہ۔ بیٚیہِ کیٛاہ صفت چھُکھ؟ وإقام الصلاة، رۄب فرمان نٮ۪ماز چھِ قٲیِم کران، وإیتاء الزکاة، بیٚیہِ چھِ یِم زکوٰۃ دِوان۔ نہ چھِ میانہِ یاد نِش غٲفِل گژھان، نہ چھِ نٮ۪ماز ترٛاوان، نہ چھِ زکوٰۃ ترٛاوان۔ وۄنۍ کیٛاہ گوٚژھ آسُن بیٚیہِ یِمن حظ؟ اَتہِ کیٛاہ روٗد وۄنۍ؟ اللہ تعالیٰ فرمان، بیٚیہِ بوٗزِو میانیو بندو، خاص وصف کیٛاہ چھُ میانٮ۪ن پاک باز بندن؟ یخافون، فرمووُکھ، بیٚیہِ چھِ یِم کھوژان، بیٚیہِ چھِ یِم یوٗت کٔرِتھ تہِ کھوژان۔ کَتھ چھِ کھوژان پروردگار؟ یوما، تَتھ دۄہَس۔ کَتھ دۄہَس پروردگارا؟ تتقلب فیہ القلوب والابصار، ییٚمہِ دۄہ اِنسان سٕنٛز أچھ گژھن پَتھ کُن، ییٚمہِ دۄہ دِلَن اُلٹ پُلٹ گژھِ۔ فرمووُکھ، یِم چھِ بیٚیہِ تَتھ دۄہَس کھوژان۔ یہِ چھَنہٕ بدکارَن ہٕنٛز پارٹی کینٛہہ، یہِ چھَنہٕ شراب خورَن ہٕنٛز پارٹی کینٛہہ، یہِ چھَنہٕ چرسیَن ہٕنٛز پارٹی کینٛہہ۔ چرسی کھوژِ تہٕ بجا چھُ، شراب خورے کھوژِ تہٕ بجا چھُ، سوٗد خارے کھوژِ تہٕ دَپو نہ، کھوژنُے چھُس، اَمہِ وَرٲے چھُس نہٕ چارَے۔ اللہ تعالیٰ فرمان، یِمو گٔے ہر دم مےٚ یاد کرن وٲلۍ۔ یِم گٔے نٮ۪مازِ ہٕنٛز پابند جماعت، یہِ گٔے زکوٰۃ دِنہٕ والٮ۪ن ہٕنٛز جماعت۔ یِم چھِ تیٚلہِ تہِ قیامت کِس دۄہس کھوژان، یِم چھِ تیٚلہِ تہِ میٲنِس ذاتس کھوژان۔ ییٚلہِ عبادت گُزار، مُتقی، پرہیزگار کھوژِ تہٕ گۄناہ گار کوٗتاہ گژھِ کھوژُن؟ مگر اَسہِ چھُنہٕ ڈر ور زندگی منٛز، کٲنٛسہِ ہُنٛد ڈر چھُنہٕ اَسہِ۔ بالکل أسۍ چھِ نِڈر بنیمٕتۍ حظ۔ جوان اگر غور سان بوزن، أسۍ چھِ فوٹو آز آسان تُلان نافرمٲنی منٛز، پتہٕ چھِ آسان شیئر کران تِم کتھ منٛز؟ فیس بُکس، انٹرنیٹس، بیٛاکھ کیٛاہ چھُ سُہ؟ یوٗٹیوٗب، تتھ چھِ آسان شیئر کران۔ کیٛاہ چیٖز؟ مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد غم وم کینٛہہ، نعوذ باللہ من ذالک حظ۔ یہِ کۭژاہ باغیانہ زندگی چھِ۔ سمجھ آو؟ یہِ زندگی گٔیا زندگی؟ یہِ گٔے نہٕ زندگی کینٛہہ۔ یۄس حکیم اختر صٲب فرمان، "جو گزرے تیری یاد میں زندگی ہے، وہی زندگی بس میری زندگی ہے، جو غفلت میں گزرے وہ کیا زندگی ہے، وہ جینا نہیں بلکہ شرمندگی ہے۔" حقیقت، یۄس زندگی منٛز بندگی آسہِ نہٕ کینٛہہ، خۄدا سٕنٛز اطاعت تہٕ فرمانبردٲری آسہِ نہٕ کینٛہہ، سۄ چھَنہٕ زندگی کینٛہہ، سۄ چھِ شرمندگی، سۄ چھِ غلاظت، سُہ چھُ بوج انسانس تِم اوقات۔ اللہ تعالیٰ کٔرِن رحم۔ اس لیے گژھِ مسلمانس کمیُک خوف آسُن؟ آخرتُک خوف آسُن، اللہ تعالیٰ سٕنٛز ذاتُک ڈر آسُن۔ گۄڈٕنیتھ چھُ بس نچوڑ بوٗزِو بیانُک وۄنۍ تُہۍ۔ شیطان چھُ گۄڈٕنیتھ کٲم کران، یہِ چھُ أمِس آخرتُک خوف کڑان دِلہٕ منٛز نٮ۪بر، خۄداے سُنٛد خوف کڑان دِلہٕ منٛز نٮ۪بر۔ ییٚلہِ أمِس خوف درٛاو زندگی منٛز نٮ۪بر، پتہٕ چھُنہٕ یہِ گۄناہو نِش بچن وول کِہیٖنۍ تہِ۔ کِنہٕ بچہِ؟ أمِس کُس چیٖز بچایہِ؟ اور بیٚیہِ موجوٗدہ دُنیاہَس منٛز، یَتھ دُنیاہَس منٛز گۄناہ گارن ایپریشیٹ آسہِ یِوان کرنہٕ، فِلم بناوَن والٮ۪ن آسہِ یِوان تحفہٕ تحائف دِنہٕ، یِم بٔچی کرکٹ گِنٛدن، تِمن کیٛاہ یِوان دِنہٕ؟ تِمن چھُ تحفہٕ یِوان دِنہٕ، تِمن چھُ انعاماتو سۭتۍ یِوان نوازنہٕ۔ اور یۄس بٔچی ڈسکو کرِ، تٔمِس تہِ تحفہٕ، یُس جوان شراب چیٚیہِ، تٔمِس تہِ تحفہٕ، یُس جوان ییٖژاہ باغیانہ زندگی گُزارِ، خۄدا صٲبَس یُس یوٗتاہ ناراض کرِ، یَتھ دُنیاہَس منٛز چھُ تٔمۍ سٕے عزت میلان، تٔمۍ سٕے میڈل یِوان دِنہٕ، اور تٔمۍ سٕے چھُ یِوان تمغہ یَتھ دُنیاہَس منٛز عطا کرنہٕ۔ یہِ چھِنہ حقیٖقت حظ؟ یَتھ موجوٗدہ دُنیاہَس منٛز، موجوٗدہ دورَس منٛز کُس چیٖز بچایہِ اِنسانَس گۄناہو نِش؟ حالانکہ یَپٲرۍ چھُ گۄناہَن فروغ میلان۔ ؤلِو سا نٔژِو اُمت چو بچیو، انعامات میلن، تحفہٕ تحائف میلن، اور تۄہہِ یی بالکل دُنیا دِنہٕ، تحفہٕ تحائف تہٕ دولت یی تۄہہِ دِنہٕ۔ کَتھ پٮ۪ٹھ؟ گۄناہَن پٮ۪ٹھ۔ تہٕ یَتھ دورَس منٛز کُس بچایہِ اِنسانَس گۄناہَن نِش؟ اَکوے چیٖز، سُہ گوٚو خوفِ خداوندی۔ باقٕے ہیٚکٮ۪س نہٕ۔ اس لیے کہ اکھ گوٚو یَپٲرۍ ہُمِس چھُ تحفہٕ یِوان دِنہٕ، ہُمِس چھُ عزت یِوان دِنہٕ۔ یُس آز دیٖندار بَنہِ، یُس جوان باصلات بَنیو، عفت وول بَنیو، یۄس بٔچی باپردٕ بَنے، تٔمِس چھُ اکھ دیٖن اپناوُن، بیٚیہِ چھِس طعنہٕ تہٕ مُصیٖبت سۭتۍ رَٹٕنۍ۔ چھِ سا کِنہٕ کِہیٖنۍ نہٕ حظ؟ تٔمِس یِن والدین تہِ طعنہٕ، ہمساے تہِ طعنہٕ، یار دوست تہِ طعنہٕ، رشتہٕ دار تہِ طعنہٕ، یا ژٕے اوسکھا وۄنۍ، ہے، یہِ تہِ ہاوے لڑکِیَن سۭتۍ تعلقات قٲیِم کوٚر، ژےٚ چھے وۄنۍ زندگی بارِ کھٔژمٕژ ییٚتہِ۔ چھا وَنان کِنہٕ کِہیٖنۍ نہٕ؟ جوانَس چھُ معلوٗم، یِم سکوٗلَن کالجَن منٛز پَران چھِ، تِمَن چھِ یِوان تَتہِ طعنہٕ دِنہٕ، ییٚمِس نہٕ کٲنٛسہِ لڑکہٕ سۭتۍ تعلق قٲیِم آسہِ کِہیٖنۍ تہِ۔ اللہ تعالیٰ بچٲیِن حظ۔ بہرحال، کُس چیٖز بچایہِ یَتھ موجوٗدہ دورَس منٛز؟ اَکوے چیٖز، سُہ گوٚو خوفِ خداوندی۔ اکھ باقٕے کانٛہہ چیٖز بچایس نہٕ کینٛہہ۔ نتہٕ چھُ أمِس بہرحال شیطان گۄڈٕنیتھ اِنسانس کتھ منٛز مُبتلا کران، ہو، وۄنۍ کیٛاہ گژھی ژےٚ؟ نہ، ییٖتیٛاہ ہاوے لڑکِیَن سۭتۍ تعلقات قٲیِم کوٚر، ژےٚ مارنی یا؟ یِمن برسیو نہٕ عذاب کینٛہہ، نار ووٚتھ نہٕ یِہنٛدِ خٲطرٕ آسمان پٮ۪ٹھ کینٛہہ، چانہِ خٲطرٕ وسہِ وۄنۍ۔ گۄڈٕنیتھ کیٛاہ بنووُن؟ بے خوف بنووُن۔ یہِ چھِ شیطان سٕنٛز بٔڑ بار چال۔ اگر تُہۍ قرآنس مطالعہ کٔرِو، قرآنِ پاک چھُ گۄناہ گارن اکوے چیٖز بیان کران، علت کیٛاہ چھُ گۄناہن ہٕنٛز؟ کلا بل تکذبون بالدین۔ اے میانہِ محبوب، چھُے معلوٗم گۄناہ گارو کیٛازِ کٔرۍ گۄناہ؟ یِمو مٔشرٲو قیامت، یِمو مٔشرٲو میٲنۍ ذات، یِمن درٛاو میانہِ ذاتُک خوف، اس لیے چھِ یِم وۄنۍ گۄناہن منٛز مُبتلا گٔمٕتۍ۔ اور أمِس آخرت یاد آسہِ، اللہ تعالیٰ سٕنٛز عدالت یاد آسہِ، خۄداے سٕنٛز ذات یاد آسہِ، من کان یرجو لقاء ربہ، اللہ تعالیٰ فرمایہِ، ییٚمِس میانہِ مُلاقاتُک یقیٖن آسہِ، فلیعمل عملا صالحا، ضروٗر بہ ضروٗر کرِ سُہ نیک اعمال۔ ییٚمِس آخرتُک خوف، خۄداے سُنٛد خوف، خۄداے سُنٛد مُلاقاتُک خوف آسہِ، رۄب فرمان، ضروٗر بہ ضروٗر کرِ نیک عمل۔ گۄناہ کُس کرِ؟ یُس قیامت جُٹلایہِ، ییٚمِس قیامت مٔشِتھ گژھِ، ییٚمِس رۄب سٕنٛز ذات، رۄب سُنٛد خوف یِنہٕ دِلہٕ منٛز نیرِ۔ القارعة ما القارعة، الحاقة ما الحاقة، وما أدراك ما الحاقة، كذبت ثمود وعاد بالقارعة۔ لُکو، قیامت چھوا بوٗزمٕژ؟ اللہ تعالیٰ فرمان، كذبت ثمود وعاد بالقارعة۔ قومِ عادن، قومِ ثمودن مٔشرٲو قیامت۔ تِمن روٗد نہٕ قیامت یاد، ما بعد الموت زندگی روٗز نہٕ تِمن یاد کینٛہہ۔ فأما عاد فأهلكوا بريح صرصر عاتية۔ قومِ عادس کیٛاہ کوٚر؟ فرمووُکھ، تُند تہٕ برفیلی ہوا کوٚرُکھ جٲری، سٲری نی ختم کٔرِتھ۔ وأما ثمود فأهلكوا بالطاغية۔ پتہٕ اوس قومِ ثمود، اکھ چیٖخ لگٲو فرشتن، تِہنٛدۍ کلیج نیٖکھ پھاٹنٲیِتھ۔ فهل ترى لهم من باقية۔ اے میانیو بندو، چھا کانٛہہ قومِ عاد منٛز تہٕ قومِ ثمود منٛز باقٕے؟ مِٹے کیٛازِ تِم؟ رۄب فرمان، كذبت ثمود وعاد بالقارعة، یِمن گٔے قیامت مٔشِتھ۔ انسان چھُ گۄناہن منٛز مُبتلا گژھان۔ کیٛاہ چیٖز چھُ؟ پلاننگ کران سٲنۍ جوان اور سٲنۍ احباب، کیٛاہ پلاننگ گژھان؟ ہوٹل چھُ بُک یِوان زٕ رٮ۪تھ برونٛٹھ کرنہٕ، گُلمرگن منٛز، پہلگامس منٛز، 29 یُس دسمبر چھُ آسان، ژور رٮ۪تھ برونٛٹھ چھُ ہوٹل یِوان بُک کرنہٕ۔ پلاننگ سان چھُ مُسلمان گۄناہ کران، مُسلمان۔ پوٗرٕ پلاننگ تیٲری آسان۔ حالانکہ یُس مُسلمان آسہِ، حقیٖقی مُسلمان، ییٚمِس آخرتُک خوف آسہِ، سُہ کرِ جُرت بہٕ کرٕ نافرمٲنی؟ کتہِ کرِ سُہ جُرت حظ؟ سُہ کُنہِ تہِ جایہِ تُہۍ تھٲیہُن، تنہٲیین منٛز تھٲیہُن، گُنہٕ چٮ۪ن وادیَن منٛز تھٲیہُن، امریکہس منٛز دٲخل کٔرِہُن، سُہ پننٮ۪ن نگاہن خراب کرِ نہٕ کینٛہہ۔ وجہ کیٛاہ چھُ؟ تٔمِس کۭتۍ تقاضات آسن، تٔمِس کوٗت أنٛدرٕ سُہ خُمار وۄتھِ بد نگٲہی ہُنٛد، گۄناہن ہُنٛد، جوٲنی غلط استعمال کرنُک، سُہ نافرمٲنی کرِ نہٕ کینٛہہ۔ اکوے جملہٕ چھُ حدیث پاکس منٛز، یہِ کرِ انی اخاف اللہ، بہٕ کرٕ نہٕ امہِ موٗجوٗب یہِ نافرمٲنی کینٛہہ، بہٕ چھُسو خۄدایس کھوژن وول جوان، بہٕ چھُس خۄدایس کھوژن وول بندٕ، بہٕ ہٮ۪کہٕ نہٕ لڑکی قریب گٔژھِتھ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ نافرمٲنی قریب گٔژھِتھ کینٛہہ۔ وجہ کیٛاہ چھُ؟ خبر پروردگار ما رٹہِ مےٚ پگاہ قیامتٕکۍ دۄہ۔ اکوے جملہٕ چھُ۔ حکیم اختر صٲب علیہ رحمہ، تۄہہِ آسہِ بوٗزمُت بار بار تِہُنٛد نامِ مبارک۔ تِم ٲسۍ مُریٖدیٖنن فرماوان، یِم تِمن پنٕنۍ احباب ٲسۍ، مُریٖدیٖن ٲسۍ، فرماوان ٲسِکھ، اے میانیو مُریٖدو، تُہنٛز جوٲنی، تُہنٛد پیٖر صٲبن چھِ پنٕنۍ جوٲنی، 100 ؤری جوٲنی ربس پٮ۪ٹھ فدا نِمٕژ کٔرِتھ۔ پتہٕ ٲسۍ حضرت فرماوان، میانیو مُریٖدو، تمہارے شیخ کا مزاج بھی رومانٹک اور عاشقانہ تھا۔ تمہارے شیخ کا مزاج بھی رومانٹک اور، مےٚ تہِ ٲسۍ تقاضہٕ وۄتھان، بہٕ وٕچھِ ہا لڑکِیَن کُنتھ، بہٕ تہِ کرٕ ہا کٲنٛسہِ لڑکی سۭتۍ تعلق، میانہِ نافرمٲنی ہٕنٛدۍ تقاضہٕ ٲسۍ مےٚ تہِ، مےٚ اوس عاشقانہ مزاج۔ پتہٕ ٲسۍ حضرت فرماوان، البتہ اخترن کوٚر ضبط پنُن نفس، خونِ ارماں کٔرۍ اخترن، الحمدللہ۔ فرموکھ، اختر کی کبھی ایک نگاہ بھی خراب نہیں ہوئی۔ اخترن چھنہٕ پوٗرٕ زندگی اکھ نگاہ تہِ خراب کٔرمٕژ کِہیٖنۍ تہِ۔ کیٛاہ چیٖز اوس؟ یوٗت چھُنہٕ اللہ تعالیٰ کٲنٛسہِ بُلندی تہٕ عزت عطا کران۔ حضرت ٲخری زندگی منٛز فرمووُکھ، فرماوان ٲسۍ کہِ مےٚ چھِ واریاہ مُجاہدات کٔرمٕتۍ، غم اتنے اٹھائے ہیں کہ جی جانتا ہے، غم اتنے اٹھائے ہیں، رۄب سٕنٛز وَتہِ منٛز نیکی کٔرۍ کٔرۍ، غم اتنے اٹھائے ہیں کہ جی جانتا ہے، لطف اتنے اٹھائے ہیں کہ جی جانتا ہے۔ فرموو، گۄڈٕ پیٚیہِ مےٚ مُجاہدات کَرٕنۍ، والذین جاہدوا، گۄڈٕنٮ۪تھ کیٛاہ چھُ کَرُن؟ لنہدینہم، پتہٕ چھُ اللہ تعالیٰ وَتھ کھولان، پتہٕ چھُ اللہ تعالیٰ عٲش تہٕ آرام کرناوان، مَزٕ اَنان عبادتس منٛز۔ فرمان ٲسۍ، غم اتنے اٹھائے ہیں کہ جی جانتا ہے اور لطف اتنے اٹھائے ہیں کہ جی جانتا ہے۔ فرمووُکھ، اخترن چھنہٕ پوٗرٕ زندگی اکھ نگاہ تہِ خراب کٔرمٕژ کینٛہہ۔ پتہٕ ٲسۍ تِم شعر عجیٖب حضرتو فرمٲومٕتۍ، ژےٚ نہ سا پننٮ۪ن مُجاہداتن سۭتۍ ترجمٲنی کٔرمٕژ، تِم ٲسۍ نہٕ سُہ شعر دِوان پننہِ زندگی منٛز پرنہٕ کینٛہہ۔ فرمان ٲسۍ، تم لاش کو میری غسل نہ دو، تم لاش کو میری غسل نہ دو، بس خون میں لتھڑی رہنے دو۔ مےٚ چھُ خوٗنِ ارماں کوٚرمُت، یوں میلیو نہٕ پروردگار کینٛہہ، یوں میلیو نہٕ کینٛہہ۔ مےٚ چھُ یہِ پنُن دِلس ارمانن سوٗر نیومُت کٔرِتھ۔ تم لاش کو میری غسل نہ دو، بس خون میں لتھڑی رہنے دو۔ کل خونِ شہادت میں لتھڑا، یہ بدن انہیں دکھلائیں گے۔ بلبل کو نہ کر تو اے ناداں پابندِ سکوت و خاموشی، جب اس کو چمن یاد آئے گا، نالے بھی لبوں پر آئیں گے۔ حضرت یوں فرماوان۔ عجیٖب زندگی ٲس سانہِ اکابرن ہٕنٛز، مگر کیٛاہ کرو، اللہ تعالیٰ کٔرِن رحم۔ یُس یہِ اُمت، یہِ آیہِ پوٗرٕ پلاننگ تحت یِمن مٔکرٮ۪ن کامٮ۪ن منٛز مُبتلا، عشقِ مجازی منٛز، بدکار فلمن منٛز اور غلط چیٖزن منٛز آیہِ مُبتلا کرنہٕ۔ وۄنۍ چھُنہٕ پاک دامنی کُنہِ جایہِ نظرِ یِوان کینٛہہ، الا ماشاء اللہ، کُنہِ کُنہِ جایہِ ما آسہِ کُنہِ کوٗنس منٛز کانٛہہ پاک دامن جوان چھُپِتھ، نتہٕ چھِ ہر جایہِ یِہوٚے حظ۔ کیٛاہ حظ چھُ مولوی صٲب، مےٚ چھِ لڑکی سۭتۍ تعلق، کٔژ ؤری گٔے؟ 8 ؤری حظ گٔے۔ حقیٖقت حظ، ژےٚ کیٛاہ حظ چھُے؟ مےٚ حظ چھُ شراب چٮ۪وان۔ راتھٕے سمکھیو مےٚ، مےٚ کوٚر أکِس جایہِ بیان أتھۍ عشقِ مجازیَس پٮ۪ٹھ۔ دوٗر أکِس علاقَس منٛز آو اَکھ جوان اَکھ، دوٚپُن، مولوی صٲب، کیٛاہ وَنَے؟ تٔمۍ سٕنٛدۍ الفاظ چھِ، بہٕ چھُس جوان عبرت خٲطرٕ وَنان، سُہ اوس پَشتاوان واریاہ زیادٕ۔ دوٚپُن، مولوی صٲب، کیٛاہ وَنَے ژےٚ بہٕ؟ أکِس لڑکی سۭتۍ اوس تعلق، تٔمۍ چھِ سٲرٕے میٛٲنۍ زندگی بدکٲری کٔرۍ کٔرۍ ہلاک نِمٕژ کٔرِتھ۔ وَدان اوس بِچور، وۄنۍ کیٛاہ بَنہِ مےٚ مولوی صٲب، مےٚ وَن تہٕ کیٛاہ کَرٕ؟ یعنی کُنہِ جایہِ چھَنہٕ کانٛہہ پاک دٲمنی، أڑۍ موبایلہٕ ذٔریعہٕ داغدار، أڑۍ تعلقاتو ذٔریعہٕ داغدار، أڑۍ شراب سۭتۍ داغدار، أڑۍ چرسہٕ سۭتۍ داغدار۔ یَتھ اُمتَس منٛز یہِ حالت آسہِ، اللہ تعالیٰ کَتہِ آسہِ اَتھ اُمتَس مہربان؟ گۄڈٕ چھُنہ اللہ تعالیٰ نظر ترٛاوان بنٛدَن کُنَتھ، کٕمَن کَرٕ رحم؟ رۄب فرمان، ییٚلہِ یِم بے حیٲیی آسہِ، سوٗد آسہِ، رُشوت آسہِ، یعنی دیٖنَس مُخالفت آسہِ، میٛانیو بنٛدو، اگر تۄہہِ تَمہِ ساتہٕ خوٗن سۭتۍ لہو لہان تہِ کَرنو، لم یبال اللہ بہم بالۃ، تُہٕنٛدِس پروردگارَس آسہِ نہٕ رٔتی برابر تہِ تُہٕنٛز تَمہِ ساتہٕ پرواے کانٛہہ۔ رٔتی برابر آسہِ نہٕ پرواے۔ وجہ کیٛاہ؟ أسۍ چھِ گِران تَمہِ ساتہٕ خۄداے سٕنٛدٮ۪ن نگاہَن منٛز، ییٚمہِ ساتہٕ اُمتِ مسلمہ اللہ تعالیٰ سٕنٛدِ قانوٗنٕچ بغاوت کَرِ۔ اربع تمر چھِ حدیث پاکس منٛز کہِ کھٔزٕر چھِلکس برابر چھِنہٕ تَمہِ ساتہٕ رۄبس مُسلمان سٕنٛز ویلیو روزان کینٛہہ، ییٚمہِ ساتہٕ یہِ گۄنہَن منٛز مُبتلا گژھِ۔ پتہٕ کیٛاہ چھُ اُمتِ مسلمس گژھان؟ آز چھُ تۄہہِ سارنٕے حضراتن، بلکہ گۄڈٕنیتھ کیٛاہ کوٚر مےٚ عرض، شیطان چھُ گۄڈٕنیتھ مُسلمانس کیٛاہ کرناوان؟ خوف دِلہٕ منٛز نٮ۪بر کڑناوان۔ 7:55 چھِ نٮ۪ماز نا، 10 منٹ نِمہٕ بہٕ علاوٕ۔ گۄڈٕنیتھ چھُ خوف اَنہِ دِلہٕ منٛز نٮ۪بر۔ ییٚلہِ خوف أمِس درٛاو، وۄنۍ کُس بچایہِ أمِس؟ وۄنۍ گژھِ تنہٲیین منٛز تہِ بدکٲری کرنہِ، وۄنۍ وٕچھِ فِلمن منٛز تہِ، وۄنۍ وٕچھِ کیٛاہ کیٛاہ چیٖز وٕچھِ۔ گۄڈٕنیتھ بنوو شیطانن یہِ نِڈر تہٕ بے خوف۔ ییٚلہِ خوف درٛاو، کرنووُن گۄناہ۔ یُتھُے وۄنۍ گۄناہ گوٚو، گٔے زندگی ضایع، جوٲنی گٔے ضایع، لٔج لڑکِیَن سۭتۍ، شرابس، چرسس، سوٗدس، فِلمن، بدکٲری۔ وۄنۍ اوس اکوے چیٖز اَسہِ، سُہ گٔیو اللہ تعالیٰ ہَس کُن رجوع کرُن۔ وۄنۍ اوس توبہٕ، کِنہٕ بیٚیہِ کیٛاہ اوس اَتہِ حظ؟ زندگی ما یی واپس؟ یِم ایام گۄناہن منٛز گُزرے، تِم ما یِن واپس؟ ٲخری سہارٕ کیٛاہ چھُ؟ وۄنۍ اوس توبہٕ۔ گۄڈٕنٮ۪تھ کرنو شیطانن نافرمٲنی۔ کمہِ وجہ سۭتۍ؟ خوف کوٚڑنس دِلہٕ منٛز نٮ۪بر، قبرِ ہُنٛد خوف تہِ، خۄداے سُنٛد خوف تہِ، آخرتُک خوف تہِ، بنووُن نافرمان۔ وۄنۍ یُتھُے أمۍ نافرمٲنی مۄکلٲو کٔرِتھ، أنٛدرٕ چھُ أمِس اللہ تعالیٰ ہن سُہ دِل عطا کوٚرمُت، یہِ دِل چھُ أمِس أنٛدرٕ زِتِنۍ آسان دِوان۔ لا اقسم بیوم القیامہ ولا اقسم بالنفس اللوامہ۔ یہِ چھُس ملامت کران، ہاے نادان، جوٲنی وٕچھ کِژھ کرے اللہ تعالیٰ عطا، یہِ ٲسا زِناہس لاگٕنۍ، یہِ ٲسا لڑکِیَن لاگٕنۍ، یہِ ٲسا شرابس لاگٕنۍ، یہِ ٲسا بدکٲری لاگٕنۍ۔ یہِ چھُس أنٛدرٕ کُنہِ ساتہٕ نہ سُہ زِتِنۍ دِوان، زیٖر دِوان۔ کُنہِ ساتہٕ گٔے أمِس بِچٲرِس ندامت طٲری، وۄنۍ کیٛاہ کرِ ہا؟ وۄنۍ اوس بس اَکوے چیٖز، سُہ اوس توبہٕ۔ پروردگارس ہے معٲفی، گِڑگِڑایہ پننِس پروردگارس برونٛٹھ کنہِ۔ آوُس وۄنۍ بیٚیہِ شیطان۔ شیطانس چھُ پلاننگ، یہِ اُمت مسلمہ دِمن نہٕ بہٕ سیوٚد ییٚمہِ دُنیا منٛز أمِس نیرنہٕ۔ گۄڈٕ کرناوَن نافرمٲنی، پتہٕ دِمن نافرمٲنی ہٕنٛز حالتس منٛز ییٚمہِ دُنیا منٛز کٔڑِتھ۔ أمۍ چھُ وعدٕ کوٚرمُت پروردگار، پروردگار، لأغوینہم، یِم کرکھی بہٕ گُمراہ۔ بہٕ یِمہٕ یِمن برونٛٹھ تہِ، پتہٕ تہِ، کھووُر تہِ، دٔچھِنۍ تہِ، مگر کانٛہہ اِنسان وٕچھے نہٕ ژٕ فرمانبردار۔ بس الا مخلصین بنٛدٕ، یُس قرآنِ پاکس منٛز چھُ۔ آوُس وۄنۍ شیطان، أمِس گٔیے وۄنۍ بِچٲرِس نہ سۄ کیفیت طٲری، وۄنۍ منٛگہٕ بہٕ پروردگارس معٲفی، وۄنۍ کرٕ بہٕ توبہٕ، ندامتُک اوٚش بہاو۔ آوُس شیطان، سو نافرمانہ، جوانی لٹووُتھ لڑکی سۭتۍ، جوانی لٹووُتھ شرابس منٛز، زندگی لٹووُتھ سوٗدس منٛز، بے نماز، یہِ ہسا بے شرم اوسُکھ، خۄداے صٲب کوٚرُتھ ناراض، قانوٗن تٔمۍ سُنٛد پھُٹرووُتھ، وۄنۍ کرکھا توبہٕ، شرم یی نا تٔمِس پروردگارس منٛگنس؟ وۄنۍ بوٗزِو غورٕ سان مےٚ کیٛاہ چھُ عرض کرُن۔ گۄڈٕنٮ۪تھ اوس خوف ضروٗرت، سُہ دیُتنس نہٕ تھاونہٕ، کرنووُن نافرمٲنی۔ وۄنۍ ٲس ندامت ضروٗرت، وۄنۍ تھٲونس نہٕ ندامت۔ وۄنۍ کیٛاہ دوٚپنس؟ منٛدچھ یی نہ کینٛہہ۔ بظٲہِر چھُ باسان حُسنہِ طریٖقہٕ چھُ أمِس شیطان واتان، چھا کِنہٕ کِہیٖنۍ نہٕ؟ أمِس چھُ بِچٲرِس باسان بظٲہِر چھِ یہِ ندامت۔ ندامت چھَنہٕ کینٛہہ۔ حضرت تھانوی فرماوان، یہِ اللہ تعالیٰ ہس برونٛہہ کنہِ توبہٕ نہ کرُن شرمہٕ کہِ وجہ سۭتۍ، یہِ چھُ عینِ تکبر، اللہ تعالیٰ کٔرِن رحمت۔ اور چھُ کُفرٕچ علامت، کُفرٕچ علامت۔ تمام اکابر چھِ متفق یتھ کتھِ پٮ۪ٹھ کہِ اللہ تعالیٰ سٕنٛدِ رحمت نِش نا اُمید گژھُن چھُ کُفر بالکل۔ وجہ کیٛاہ چھُ؟ یہِ چھُ پننِس گۄناہس سمجھان خۄداے سٕنٛز رحمت کھۄتہٕ بوٚڑ۔ یہِ چھا کُفر کِنہٕ کِہیٖنۍ نہٕ؟ اللہ تعالیٰ سٕنٛز رحمت چھا وسیع کِنہٕ سون گۄناہ چھُ زیادٕ؟ رۄب سٕنٛز رحمت۔ شیطان کیٛاہ ہٮ۪تھ آوُس؟ او نافرمانہ، شرم یی نہ کینٛہہ، منٛدچھ یی نہ کینٛہہ۔ پروردگارس منٛگکھ معٲفی۔ جوٲنی لُٹووُتھ گۄناہن منٛز، زندگی لُٹووُتھ گۄناہن منٛز، وۄنۍ یی نہ شرم تہِ توبہٕ کرنس۔ گوٚو بِچور جوان أتھۍ، دوٚپُن، ہو پٔزی پٲٹھۍ شرمٕے چھِ، بہٕ کتہِ منٛگہٕ معٲفی؟ أتھۍ حالس منٛز درٛاو ییٚمہِ دُنیا منٛز۔ کوٗتاہ بوٚڑ بار حملہٕ چھُ۔ اگر تۄہہِ سمجھُن آسہِ، یہِ چھُ وسوسہٕ ترٛاوان شیطان۔ یہِ سمجھایہِ غالباً بِچٲرۍ، اللہ تعالیٰ کٔرِنس مغفرت۔ تٔمِس تہِ متیو گۄڈٕ شیطان، کیٛاہ کیٛاہ کرنووُن، تۄہہِ چھُو ساروٕے آسہِ پوٚرمُت شعرن منٛز۔ شٲعر چھُ پنٕنۍ زندگی شعرن منٛز پیش، لڑکِیَن ہُنٛد سُہ عشق، تِہُنٛد سُہ کیٛاہ کیٛاہ، سُہ شراب وغیرہ۔ ییٚلہِ غالبس تہٕ بِچٲرِس أنٛدرٕ آیو سُہ نا، سُہ بِچٲرِس بیٚیہِ کھَتیو سُہ جوش، بہٕ منٛگہٕ تہٕ معٲفی، بہٕ کرٕ توبہٕ۔ مگر آوُس شیطان، سُہ غالبو زندگی گُزٲرٕس شرابس منٛز، زندگی گُزٲرٕس لڑکِیَن سۭتۍ، وۄنۍ کرکھا توبہٕ، منٛدچھ یی نہ کینٛہہ۔ سُہ اوس شاعر، تٔمۍ کوٚر شاعرانہ انداز یہِ وسوسہٕ پیش۔ سمجھ آو تۄہہِ حظ؟ کیٛاہ ووٚنُن؟ کعبہ کس منہ سے جاؤ گے غالب، شرم تم کو مگر نہیں آتی۔ یہِ کیٛاہ چیٖز اوس؟ یہِ اوس شیطان سُنٛد وسوسہٕ غالب بیان کران۔ تٔمِس اوس شیطانَن سُہ وسوسہٕ ترٛوومُت، وۄنۍ کوٚرُن سُے وسوسہٕ شاعرانہ انداز پیش۔ کعبہ کس منہ سے جاؤ گے غالب، شرم تم کو مگر نہیں آتی۔ سون بُزرگ اکھ اوس، تِم ٲسۍ فرمان، غالبن أنی اُمت مایوس کٔرِتھ۔ غالبہٕ سُنٛد یُتھُے شعر اُمت پَرِ، تِمے دَپن، أسۍ تہِ گۄناہ گار، أسۍ کِتھ پٲٹھۍ گژھو، أسۍ کِتھ پٲٹھۍ منٛگو تہٕ معٲفی؟ فرمووُکھ، اَتھ شعرَس چھِ اصلاح کَرٕنۍ فرض وۄنۍ۔ حضرت شاہ محمد احمد صٲب رحمۃ اللہ علیہ، تِم ٲسۍ فرماوان، میں اسی منہ سے کعبہ جاؤں گا، میں اسی منہ سے، بہٕ چھُس بے شرمٕے، بہٕ لاگہٕ بے حیٲیی، اس لیے کہِ چارَے چھُم نہٕ۔ ییٚلہِ نہٕ تَتہِ منٛگہٕ معٲفی منٛگہٕ، ییٚلہِ نہٕ اللہ تعالیٰ برونٛہہ کَنہِ اَتھٕ تھوٚد تُلہٕ، بہٕ کوٚت گژھٕ تیٚلہِ؟ مےٚ کُس کَرِ بیٚیہِ معاف تَتہِ؟ میں اسی منہ سے کعبہ جاؤں گا، شرم کو خاک میں ملاؤں گا، ان کو رو رو کے میں مناؤں گا، اپنی بگڑی میں یوں ہی بناؤں گا۔ فرموو، بہٕ لاگس بے شرمٕے، منٛگس معٲفی، بہٕ لاگہٕ ودن وان تتہِ۔ اس لیے چھُ دوٚیِم چیٖز، شیطان کیٛاہ چھُ کران؟ مایوس کران اُمتس، مایوس کران گۄناہ گارس۔ گۄناہ گار گژھِ نہٕ خۄداے سٕنٛدِ رحمت نِش مایوس گژھُن۔ اللہ تعالیٰ چھُ بے انتہا معاف کرن وول۔ کوٗتاہ بوٚڑ مُجرم، کوٗتاہ بوٚڑ گۄناہ گار، کوٗتاہ بوٚڑ باغی آسہِ پروردگار سُنٛد، اَکٲے ندا لگایہِ۔ حدیث پاکس منٛز چھُ، ییٚلہِ بندے گۄناہ گار اکھ ندا لگاوُن چھُ، کمِچ ندا؟ اے میانہِ مولا، اے میانہِ رۄبہٕ، یا اللہ، یا رحمان، یا غفار، کانٛہہ اللہ تعالیٰ سُنٛد ناو پُکارِ ندامتہٕ سان، اللہ تعالیٰ چھُ ستہِ لٹہِ أمِس گۄناہ گارس واپس جواب دِوان، لبیک یا عبدی، لبیک یا عبدی، لبیک یا عبدی، میانہِ بندٕ گۄناہ گارٕے چھُکھ، مگر چون مولا چھُ حٲضِر۔ کیٛاہ گُزٲرِش چٲنۍ؟ کیٛاہ فریادہ چٲنۍ؟ کیٛاہ درخواستہ چٲنۍ؟ چون مولا چھُ حٲضِر، گۄناہ گار، گۄناہن چھِ بخشش کرٕنۍ، سٲری گۄناہ نِمو چُٹکِیَن منٛز معاف کٔرِتھ۔ اسے گژھِ نہٕ گۄناہ گار زیادٕ پریشان گژھُن کینٛہہ، مایوس گژھِ نہٕ گۄناہ گار گژھُن۔ مایوسی چھِ کُفر اسلامس منٛز۔ اس لیے گژھِ دَپُن گۄناہ گارٕے صحیح، مگر چھُس تٔمِس پروردگار سُنٛد بندٕ یُس بے انتہا غفار چھُ۔ إني لغفار۔ اللہ تعالیٰ فرمان، تُہُنٛد پروردگار چھُ بے انتہا معاف کرن وول۔ یہِ زِ معٲفی کانٛہہ حد تہٕ کانٛہہ انتہا چھنہٕ کینٛہہ۔ اور خۄداے سٕنٛدِس رحمتس غضبس برونٛٹھ چھُ خۄداے سٕنٛز رحمت۔ اللہ تعالیٰ فرمان، مےٚ چھُ پننِس ذاتس پٮ۪ٹھ فرض کوٚرمُت۔ کیٛاہ چیٖز؟ سبقت رحمتي على غضبي، میٲنۍ رحمت چھِ میٲنِس غضبس برونٛٹھ۔ حدیث پاکس منٛز چھُ ترمذی منٛز روایت، یُتھُے اللہ تعالیٰ ہن تمام مخلوقُک تقدیٖر نیوٗ لیکھِتھ، إن الله إذا فرغ، ییٚمہِ ساتہٕ اللہ تعالیٰ فارغ گوٚو دُنیہٕکہِ تقدیٖر نِش، یعنی تمام دُنیہُک تمام چیٖز آیہِ بیان کرنہٕ، لیکھنہٕ آو تمام دُنیہُک کیٛاہ حالات یِن دُنیاہس منٛز پیش۔ پتہٕ كتب كتابا عنده، اللہ تعالیٰ ہن تھوٚو اکھ کِتاب پانس نِش لیکھِتھ، یعنی اکھ تختی آیہِ لیکھنہٕ۔ کیٛاہ اوس لیکھنہٕ؟ سبقت رحمتي على غضبي، میٲنۍ رحمت چھِ میٲنِس غضبس برونٛٹھ۔ یعنی بندے گۄناہ گار کوٗت گۄناہ گار تہِ آسہِ، اگر سُہ کُنہِ ساتہٕ نٲدِم شرمندٕ گوٚو، پتہٕ پُکارِ مےٚ سُہ، میٲنۍ رحمت یی تٔمِس لپیٹس منٛز، نِیَس سُہ پننِس آغوشس منٛز نِیَس سُہ۔ اس لیے گژھِ نہٕ گۄناہ گار مایوس گژھُن، ہرگز گژھِ نہٕ مایوس گژھُن۔ مدینہ طیبہس منٛز اوس اکھ گۄناہ گار، گۄناہ گار کیٛاہ، کفن ژوٗر اوس، آو حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم نِش، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس واریاہ زیادٕ گۄناہ گار، گۄناہ چھُم واریاہ بوٚڑ، مےٚ کریٛا پروردگار معاف؟ فرموس، او گۄناہ گارا، رۄبہٕ کری معاف۔ تیوٗت کیٛاہ بوٚڑ گۄناہ چھُے؟ حضرت، مےٚ چھُ واریاہ بوٚڑ گۄناہ، مےٚ باسان میون پروردگار مےٚ معاف کرِ نہٕ کینٛہہ۔ فرموس، کیٛاہ شرک چھُتھا کوٚرمُت ژےٚ؟ کیٛاہ؟ حضرت، نہ حض، شرک نہ حض مےٚ کوٚرمُت کینٛہہ۔ فرموس، تیٚلہِ کری پروردگار معاف۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس واریاہ بوٚڑ گۄناہ گار، مےٚ باسان میون رۄب کرِ نہٕ مےٚ معاف کینٛہہ۔ فرموس، کیٛاہ قتل کوٚرتھو کانٛہہ؟ یا رسول اللہ صلی اللہ علیہ وسلم، قتل نہ حض چھُم کوٚرمُت کینٛہہ۔ دوٚپُس، تیٚلہِ کری پروردگار معاف۔ حضرت، مےٚ چھُنہ حض بوٚڑ گۄناہ، مےٚ باسان میون مولا تہٕ میون مالک کرِ نہٕ مےٚ معاف کینٛہہ۔ فرموس، نہ چھُتھ شرک کوٚرمُت، نہ چھُتھ قتل کوٚرمُت، تیٚلہِ کیٛاہ گۄناہ چھُتھ ژےٚ کوٚرمُت؟ چھُکھ دَپان مےٚ کری نہٕ رۄب معاف۔ فرموس، تَلہٕ ژٕ وَن تہٕ کیٛاہ گۄناہ کوٚرُتھ ژےٚ؟ عرض کوٚرُن، یا رسول اللہ، تۄہہِ چھُو حض معلوٗم، بہٕ حض اوسُس کفن ژوٗر کران، 7 ؤرین چھم کفن ژوٗر کٔرمٕژ۔ انصاری خاتوٗن گُزرے، جوان خاتوٗن، کالچن گوس کفن ژوٗر کرنہِ، کفن اوٚنُم تتہِ ژوٗرِ، مگر شیطان گوٚم غٲلب کفن ژوٗر کٔرِتھ۔ دوٚپنم، یہِ چھم جوان لڑکی، کر پنٕنۍ تقاضہٕ پوٗرٕ۔ بہٕ حض پلٹیوس واپس، یا رسول اللہ صلی اللہ علیہ وسلم، پنُن تقاضہٕ نیوٗم پوٗرٕ کٔرِتھ، درٛاوُس واپس تتہِ، گۄناہ کٔرِتھ درٛاوُس واپس۔ پٔتۍ کِنۍ گٔے آواز اکھ، اے جوانا، ییٚمہِ ساتہٕ مےٚ انتقال گٔیاو، گرِکیو دِتیاو مےٚ غسل، غسلہٕ کِس حالتس منٛز آیَس بہٕ دفن کرنہٕ، پگاہ وۄتھا بہٕ قیامتُک دۄہ باغسل پاکی ہٕنٛدِس حالتس منٛز، ژےٚ نِتھس بہٕ ناپاک بنٲیِتھ۔ یُتھُے بہٕ قیامتُک دۄہ کھڑا گژھٕ، بہٕ آسہٕ حالتِ جنوبیَس منٛز، یعنی مےٚ آسہِ جنابت طٲری گٔمٕژ، بہٕ ہٮ۪کہٕ نہٕ سیوٚد پننِس پروردگارس روے ہٲیِتھ کینٛہہ۔ اے جوانا، پگاہ ترٛاوَے قیامتُک دۄہ دامنس تھپھ تتہِ۔ یہِ آواز گٔے أمِس پٔتۍ کِنۍ۔ یہِ گوٚو بے قرار، آو حضرتن نِش۔ یُتھُے پنُن یہِ داستان بیان کوٚرُن، یہِ گۄناہ پنُن بیان کوٚرُن، حضرتن آو زبردست جوش، فرموس، اے گۄناہ گار، دفع گژھ ژٕ مےٚ نِش، ژےٚ اللہ تعالیٰ معاف کری نہٕ کینٛہہ۔ کوٗتاہ بوٚڑ مُجرم چھُ، ژےٚ کری نہٕ رۄب معاف کینٛہہ۔ ژوٚل یہِ، گِڑگِڑاوان چھُ، ودان چھُ۔ آو جبرائیل علیہ الصلوۃ والسلام، کٔرٕن سلام، یا رسول اللہ، السلام علیکم۔ وعلیکم السلام۔ یا رسول اللہ صلی اللہ علیہ وسلم، پروردگار چھُ فرماوان، مخلوق چھُ حض تۄہہِ پٲدٕ کوٚرمُت کِنہٕ مےٚ چھُ پٲدٕ کوٚرمُت؟ اے جبرائیل، مخلوقُک خالق تہٕ مالک چھُ پروردگار، میون خالق تہِ پروردگارٕے۔ یا رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ فرماوان، کیٛاہ مخلوقس چھُوا تُہۍ رزق دِوان کِنہٕ أسۍ چھِ رزق دِوان؟ اے جبرائیل، میون رزاق تہِ رۄب، تمام مخلوقس کھیاوان چاوان وول پروردگار۔ یا رسول اللہ صلی اللہ علیہ وسلم، پروردگار فرماوان، کیٛاہ تُہۍ چھِوا مخلوقٕکۍ گۄناہ معاف کران کِنہٕ تُہُنٛد رۄب چھُ معاف کران؟ اے جبرائیل، میون غفار تہِ پروردگار، تمام مخلوقس گۄناہ معاف کرن وول اللہ تعالیٰ۔ رۄب چھُ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ مخلوقس چھُس بہٕ معاف کران پانے، تۄہہِ کیٛازِ کوٚروٕ میون بندے گۄناہ گار مایوس تیٚلہِ؟ کوٗتاہ بوٚڑ گۄناہ گار چھُ واقعی۔ آیت گٔے نٲزِل، قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمۃ اللہ۔ یہِ آیت چھِ کٔمِس گۄناہ گارس خٲطرٕ؟ یُس یہِ کفن ژوٗر اوس۔ اُمتس چھِ سٲرسٕے یہِ خوشخبری کہِ سارنٕے گۄناہ گارن کرِ اللہ تعالیٰ معاف، مگر خاص گٔے اَمہِ خٲطرٕ یہِ آیت نٲزِل۔ مفسرین فرماوان، اور تنبیہ الغافلینس منٛز چھِ یہِ روایت، بیٚیہِ تہِ چھِ کینٛہہ شانِ نزول آمٕتۍ بیان کرنہٕ۔ حضرت اوٚن بُلٲیِتھ سُہ۔ اللہ تعالیٰ چھُ أمِس مُخاطب، کٔمِس؟ أمِس کفن ژوٗرس۔ بھیانک کوٗتاہ اوس گۄناہ، خطرناک کوٗتاہ اوس گۄناہ۔ یوٗت چھُنہٕ اللہ تعالیٰ خطاب کران کینٛہہ۔ او گۄناہ گارا، او زناکارا، او شراب خورا، او میانہِ باغیا، او دغا بازا، یوٗ ووٚنا، یوٗ گٔے نہٕ آیت نٲزِل کینٛہہ۔ اللہ تعالیٰ کیٛاہ فرمان؟ یا عبادی، اے میانیو بندو، یا بہٕ کرس آسان ترجمہٕ، میانہِ بندٕ، میانہِ، یہِ نہٕ کینٛہہ، میانہِ گۄناہ گارا، خطا کارا، مجرما، زنا کارا، نہ، نہ، نہ۔ تُہۍ چھِو اللہ تعالیٰ کوٗتاہ محبت پننِس بندس سۭتۍ کران۔ یا عبادی، او میانہِ بندا، نہ کوٚرُکھ پننہِ بندگی نِش دوٗر، نہ کوٚرُکھ پننہِ ذات نِش دوٗر۔ گۄناہ گارٕے صحیح، خطا کارٕے صحیح، مگر چھُکھ تہِ میونُے بنٛدٕ تیٚلہِ ژٕ۔ تیٚلہِ تہِ چھُکھ ژٕ میونُے۔ یا عبادی، اے میانہِ بنٛدٕ، الذین اسرفوا علی انفسہم، اسہِ چھا معلوم ژےٚ کوٚرُتھ واریاہ ظُلم، واریاہ بوٚڑ گۄناہ کوٚرُتھ۔ لا تقنطوا من رحمۃ اللہ، مہ گژھ مایوس پننِس پروردگار سٕنٛز رحمت نِش۔ ان اللہ یغفر الذنوب جمیعا، سٲری گۄناہ کری پروردگار چُٹکین منٛز معاف ژےٚ، بس ژٕ گژھ متوجہ یوت۔ کوٗتاہ رحیٖم چھُ پروردگار پننِس بنٛدس پٮ۪ٹھ۔ بنٛدے گۄناہ گار چھُ مایوس گوٚمُت، ہاے کتہِ کرِ معاف تہٕ کِتھ پٲٹھۍ کرِ معاف سُہ۔ انسان گژھِ نہٕ مایوس گژھُن۔ گۄناہ گارس سۭتۍ چھُ اللہ تعالیٰ بے انتہا محبت کران۔ قرآن حدیث پاکس منٛز چھُ، اکھ غزوہ گوٚو، اکھ خاتوٗن آیہِ قٲد گٔژھِتھ۔ قٲدی خاتوٗن ٲس، بچہٕ رووُس۔ عمر فاروق فرمان، دۄد اوسُس ژلان چھاتہِ منٛز نیٖرِتھ۔ ییٚمِس دۄد چٮ۪وُن بچوُن راوِ، تٔمِس ماجہِ کیٛاہ گژھِ آز؟ یہِ چھُ ماجہِ ہٕنٛز ممتا چھِ عجیٖب آسان، شفقت عجیٖب آسان۔ بیٚیہِ ییٚمِس دۄد آسہِ کھوٚتمُت، سۄ گٔے بے قرار۔ صاف صاف فرمان عمر فاروق، پاگلن ہٕنٛدۍ پٲٹھۍ ژھانٛڈان أمِس بچس۔ بچہٕ آوُس أتھۍ، تھوٚد تُلُن، نالہٕ موٚت کوٚرنس، مۄنہِ لاگنس کرنہِ، اور پتہٕ روٚٹُن سیٖنس کُن، لوگنس دۄد دیُن۔ یہِ منظر ٲسۍ وٕچھان پانہٕ حضرت رسول اکرم، یہِ کِتھ پٲٹھۍ چھِ أمِس ژھانٛڈان، بچہٕ لوٚبُن کِتھ پٲٹھۍ کرنس مۄنہِ، کِتھ پٲٹھۍ چھِ أمِس نالہٕ مٔتۍ کران۔ اوٚش آو چشمانہِ مُبارکن وٕچھِتھ۔ فرموکھ صحابہٕ صٲبن، صحابہٕ صٲبو، تُہۍ ؤنۍتو مےٚ، أمِس ماجہِ چھا پسنٛد پننِس أمِس نیٚچوِس ترٛایہِ نارس منٛز؟ یا رسول اللہ، کُنی حالتس منٛز نہ حظ ترٛایس، کُنہِ قۭمتس پٮ۪ٹھ ترٛایس نہٕ کینٛہہ۔ صحابہٕ صٲبو، یوٗتاہ یہِ ماجہِ چھُنہ پننِس أمِس نیٚچوِس سۭتۍ محبت، امہِ کھۄتہٕ 70 گُنا زیادٕ چھُ اللہ تعالیٰ پننِس بنٛدس گُناہ گارس سۭتۍ محبت کران۔ امہِ کھۄتہٕ 70 گُنا زیادٕ۔ انسان ہیٚکہِ نہٕ پروردگار سٕنٛز محبت سمجھِتھ، کِہیٖنۍ ہیٚکہِ نہٕ سمجھِتھ۔ بس أسۍ چھِ پانے دوٗر حظ۔ نتہٕ چھُ اللہ تعالیٰ ہر ٲخری شب کِس راتس منٛز نزول آسمان فرماوان، کِتھ پٲٹھۍ؟ کما یلیق بشانہ۔ پتہٕ چھُ اللہ تعالیٰ ندا لگاوان، ہل من مستغفر فاغفر۔ چھا کانٛہہ گۄناہ گار، سُہ کرِ ہا توبہٕ، سُہ گژھِ ہا متوجہ، معٲفی منٛگہِ ہا، بہٕ کرہس معاف۔ ہل من مسترزق، چھا کانٛہہ رزقہٕ کِس تلاشس منٛز، سُہ کرِ ہا سوال، فارزق، بہٕ کرٕ تٔمِس رزق عطا۔ چھا کانٛہہ مصیبت زدہ، ہل من مبتلی، چھا کانٛہہ مصیبت زدہ، فاعافیہ، سُہ کرِ ہا سوال، بہٕ کرس عافیت عطا۔ اللہ تعالیٰ چھُ سُہ شٲعر وَنان، ہم تو مائل بہ کرم ہیں کوئی ساحل ہی نہیں، راہ دکھائے کسے کوئی رہروِ منزل ہی نہیں۔ بس بندے چھُنہٕ پانہٕ متوجہ کینٛہہ، گۄناہ گارٕے چھُنہٕ پانہٕ متوجہ، نتہٕ چھُ اللہ تعالیٰ انتظارس بندس۔ کمہِ ساتہٕ یِم بہٕ کرہس معاف۔ انتظارس، انتظارس۔ حدیث پاکس منٛز چھُ بِچھڑیمتِس بچہٕ سٕنٛدِس مِلنس پٮ۪ٹھ گژھِ نہٕ ماجہِ تیٖژ خوشی کینٛہہ، یوٗتاہ بندے گۄناہ گار ییٚلہِ توبہٕ کرن، اللہ تعالیٰ چھُ خوشی گژھان۔ نتہٕ کیٛاہ پرواے تٔمِس، تٔمِس کیٛاہ سٲنۍ ضروٗرت حظ؟ مگر اللہ تعالیٰ چھُ یژھان میون گۄناہ گار گژھِ نہٕ جہنمس گژھُن، یہِ گژھِ توبہٕ کرُن حظ۔ اس لیے کرو أسۍ سٲری انشاءاللہ ارادٕ کہِ بے خوف تہِ گژھو نہٕ تہٕ نا اُمید تہِ گژھو نہٕ خۄداے سٕنٛدِ رحمت نِش۔ أزکہِ پٮ۪ٹھ اگر کانٛہہ گۄناہ گوٚو، تَتھ کَرو توبہٕ اور آیندٕ خوف اَنو پننہِ زندگی منٛز۔ تَمہِ خٲطرٕ چھِ اکابرو کینٛہہ نُسخہٕ ؤنۍمٕتۍ حظ، کینٛہہ تجاویٖز ؤنۍمٕژ، ییٚمہِ سۭتۍ اِنسانَس خۄداے سُنٛد خوف یی زندگی منٛز، گۄناہو نِش گژھٮ۪س اجتناب حٲصِل۔ مختصر دعا کَرو۔